اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قبل از اینکہ کینٛہہ عرٲیض کرو تُہنٛدِس خدمتس منٛز پیش، یِم شہداء یِمن دۄہن اتھ عظیٖم مرتبس پٮ۪ٹھ وٲتۍ، خصوٗصاً تازٕ ییٚمۍ سُنٛد اعلان گوٚو حالا، شہادت ٲس یِمن ہٕنٛز برونٛٹھٕے گٔمٕژ، سید ہاشم صفی الدین، بیٚیہِ سید مقاومت سید حسن نصراللہ، شہید یحییٰ سنوار یا اسماعیل ہانیہ تہٕ یِم یِمن سۭتۍ شہید گٔے، تِہنٛدِ علوِ درجات خٲطرٕ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ گفتگوُک آغاز کرو امہِ سۭتۍ کہِ رہبر معظم انقلاب کمٕے کال گوٚو، تِمو کوٚر اکھ لۄکُٹ اکھ تقریر اکھ کوٚر تِمو۔ تتھ منٛز کٔر تِمو نصیحت تمام اُمت مسلمس کہِ تُہُنٛد آیندٕ کِتھ کٔنۍ روزِ درخشان تہٕ تۄہہِ کیٛاہ ذِمہٕ دٲری تتھ منٛز چھِ۔ تتھ منٛز کٔر تِمو اکھ اہم اکھ نصیحت، سُہ اوس یہِ کہِ خصوٗصاً جوانن، تُہۍ گٔژھِو مانوٗس قرآنس سۭتۍ، یعنی قرآنس پٮ۪ٹھ نہ فقط پرُن بلکہِ اتھ پٮ۪ٹھ تأمل کرُن، اتھ پٮ۪ٹھ تفکر کرُن، تہٕ یِم امِکۍ درس چھِ، یِم خداوند متعال توسط پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اسہِ تام واتناوان چھُ، تِمن پٮ۪ٹھ کٔرِو غور و فکر۔ یہِ نصیحت چھِ امہِ موٗجوٗب مُہِم، چوٗنٛکہِ وٕنکٮ۪ن یِم دُنیاہَس منٛز حالات گژھان چھِ تہٕ خصوٗصاً اسلام و مُسلمانن پٮ۪ٹھ یِم مُشکِلات یِوان چھِ، یِہُنٛد راہِ حل چھُ خداوندِ متعالن پننِس حبیبس اتھ قرآنس منٛز دیُتمُت۔ تہٕ یۄس أسۍ مُشکِلاتن منٛز وٕنکٮ۪س گیٖر و گرفتار گٔمٕتۍ چھِ، تمیُک اکھ بوٚڑ بارٕ وجہ چھُ، یُس یِمن مُشکِلن ہُنٛد حل اوس تہٕ یُس یِمن دادٮ۪ن ہُنٛد دوا اوس، تتھ سۭتۍ چھنہٕ اسہِ لوے کھوے زیادٕ کِہیٖنۍ۔ تہٕ یِم چھِ اتھ نُقطس کُن اشارٕ کران۔ أسۍ ییٚلہِ قرآنس مطالعہ کران چھِ تہٕ قرآنس منٛز یِم خداوندِ متعال مختلف اقوامن ہٕنٛز، مختلف پیغمبرن ہٕنٛز ذِکر کران چھُ، تتھ منٛز چھِ أسۍ یہِ وٕچھان کہِ از آغاز ینہٕ پٮ۪ٹھٕ دُنیا آمُت چھُ یا ینہٕ پٮ۪ٹھٕ انسان یتھ دُنیاہس منٛز خلق گوٚمُت چھُ، تنہٕ پٮ۪ٹھ چھِ زٕ محاذ ٲسمٕتۍ ہمیشہِ۔ اکھ محاذ اوسمُت چھُ، مطلب، سہل تریٖن پٲٹھۍ اگر أسۍ یہِ سمجھو، تِم چھِ ٲسمٕتۍ مطابق فطرت۔ یتھ دُنیاہس منٛز چھُ، یِم قوانیٖن یتھ دُنیاہس منٛز چھِ خداوندِ متعالن مسلط کٔرمٕتۍ تہٕ یہِ کائنات یِمو قوانیٖنو سۭتۍ پکان چھِ، تِم چھِ ٲسمٕتۍ یِمن قانوٗنن مُطٲبِق پنٕنۍ زندگی کران۔ بیٛاکھ طرف چھُ اوسمُت، سُہ چھُنہٕ اوسمُت پنٕنۍ زندگی یِمن قانوٗنن مُطٲبِق کران کینٛہہ، بلکہِ چھُ سُہ اوسمُت یِم قانوٗن پھٕٹراوان۔ تہٕ یتھ أسۍ دینی اصطلاحاتن منٛز ونان چھِ حق تہٕ بٲطل، یعنی اکھ محاذ چھُ اوسمُت حقُک، اکھ محاذ چھُ اوسمُت بٲطل۔ حق گوٚو تی یتھ کائناتس منٛز چھُ، یہِ خۄداوندِ مُتعالن بنوومُت چھُ، تہٕ ییٚمہِ طریٖقہٕ یہِ پکان چھُ، تہٕ تِم قانوٗن، تِم چھِ سٲری حق۔ أکۍ کوٚر اختیار، نہ سا بہٕ ہسا پکہٕ یِتھَے کٔنۍ۔ یِم روٗدۍ طوٗلِ تاریٖخ یِوان، خۄداوندِ مُتعالن سوٗزۍ پیغمبر، رسوٗل، نبی مُختٔلِف شکلن منٛز۔ یِمن أسۍ اولو العزم ونان چھِ، تِمن آسہِ سوزُن شریعت، سوزُن زندگی کرنُک طریٖقہٕ، سوزُن یِم قوانیٖن، سوزُن یِم کِتابہٕ، سوزن یِمو ہٕنٛدِ ذٔریعہٕ أسۍ آشنا گژھان چھِ ییٚمہِ کٮ۪ن کائنات کٮ۪ن اسرارن سۭتۍ۔ قرآن چھُو تۄہہِ تمام کائناتس، تمام مُسلمانن نہٕ، تمام انسانن تفکرُک دعوت دِوان۔ کمہِ تفکرُک؟ یہِ دُنیا چھُ، یۄس اَسہِ یہِ کائنات برونٛٹھ کنہِ چھِ، اتھ پٮ۪ٹھ کٔرِو مُطالعہ، اتھ پٮ۪ٹھ کٔرِو تفکر، تُہۍ لٔبِو حق کیٛاہ۔ واریاہ سہل وتھ۔ یِم 124,000 پیغمبر آے، لقد ارسلنا رسلنا بالبینات وانزلنا معهم الکتاب، یِم آیہِ یِم چیٖز اَسہِ ونان۔ یِم نبی چھِ، یِہٕنٛز تعداد واریاہ چھِ، یِم روٗدۍ یہِ کتھ مُختٔلِف قومن منٛز، مُختٔلِف شہرن منٛز پکناوان۔ تہٕ پرٛٮ۪تھ کُنہِ قومس منٛز، پرٛٮ۪تھ کُنہِ قبیٖلس منٛز ٲسۍ تِم صاحبِ فہم نفر، یِمو یِم سمجھ یِم کتھٕ تہٕ یِمن کتھن مُطابق لٲجِکھ عمل کرٕنۍ۔ یِمن انبیان، یِمن رسوٗلن، یِمن خۄداے سٕنٛدٮ۪ن اولیان بنے کینٛہہ دوس، کینٛہہ بنے دُشمن۔ دوس ٲسۍ تِمے یِم حقس پٮ۪ٹھ ٲسۍ، دُشمن ٲسۍ تِمے یِم حقس پٮ۪ٹھ ٲسۍ نہٕ کِہیٖنۍ۔ یِم روٗدۍ پنٕنۍ کٲم کران، نصیحت کران، کُنہِ کُنہِ جایہِ حکوٗمت بناوان، حکوٗمت کہِ ذٔریعہٕ تِم قانوٗن نٲفذ کران۔ اما یہِ جنگ روٗد برقرار، یہِ روزِ تہِ برقرار۔ حالا اکھ مرحلہ آو، ییٚمہِ ساتہٕ خۄداوندِ مُتعال سٕنٛدِ طرفہٕ یہِ اعلان گوٚو کہِ تمام انبیان ہُنٛد سردار تہٕ تمام اولیان، رسوٗلن ہُنٛد سردار، بہٕ ہسا سوزن یہِ، مگر سۭتۍ کرٕ بہٕ یہِ اعلان کہِ امہِ پتہٕ نسا یی نہٕ آسمٲنی کتھ ہٮ۪تھ کٕہٕنۍ، یہِ ہسا چھُ ٲخری نفر۔ امیُک مطلب گوٚو، انسانس خٲطرٕ یہِ کینٛہہ خۄداوندِ مُتعالن پننِس اتھ لوحِ محفوٗظس منٛز تھوٚومُت چھُ، سُہ ہسا مۄکلیو۔ یہِ مےٚ انسانس خٲطرٕ تھوٚومُت اوس کہِ سُہ پرزنایہِ حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ، تٔمۍ سُنٛد یہِ ذہن گژھِ بیدار، تٔمِس یی علم، تٔمِس یی معرفت۔ سُہ ہسا سوٗز مےٚ۔ وۄنۍ یہِ کینٛہہ بچومُت اوس یا یتھ تکمیٖل ونو، تھوٚد مرحلہٕ یُس اوس، سُہ ہسا سوٗز مےٚ بدستِ محمد مصطفیٰ صلی اللہ علیہ امہِ پتہٕ نسا چھُنہٕ اتہِ کینٛہہ، کانٛہہ سبقا، کانٛہہ قانوٗنا، یُس مےٚ سوزُن چھُ تہٕ مےٚ پیٚیہِ دوٚیِم پیغمبر پتہٕ یور سوزُن۔ تہٕ یہِ آو اسہِ نِش قرآن چہِ شکلہِ منٛز، یُس خۄداوندِ مُتعالن پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ اسہِ سوٗز۔ امہِ ساتہٕ تہِ گوٚو تی، أڑۍ روٗدۍ حقس پٮ۪ٹھ، أڑۍ روٗدۍ بٲطلس۔ یِم وۄنۍ معلم ٲسۍ، یِم پیغمبر ٲسۍ، یِم رسوٗل ٲسۍ، یِم مُختٔلِف شکلن منٛز آیہِ، یِہنٛز کٲم ٲس یہِ کہِ اگر لُکن منٛز ابہام روزِ کہِ اسہِ نسا توٚر نہٕ فِکرِ یہِ کیٛاہ فرمووُ تۄہہِ، یِمن چھُ یہِ ابہام زُدٲیی کرٕنۍ، یِمن چھُ یہِ ابہام، یہِ گژھِ بالکل شفاف ترُن أکِس ان پڑھس تہِ فِکرِ، أکِس پٔرمٕتِس لیکھمٕتِس تہِ فِکرِ، أکِس معموٗلی پٔرمٕتِس لیکھمٕتِس تہٕ أکِس اعلیٰ تریٖن تعلیٖم یافتس تہِ گژھِ یہِ ترُن فِکرِ۔ تِتھ کٔنۍ توٚر یِمو سارنٕے فِکرِ۔ تَمِچ بالکل مثال چھِ اَسہِ تاریٖخس منٛز میلان کہِ اکھ عام انسان آو خدمتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، سُہ ووت آسمانن پٮ۪ٹھ۔ اکھ خاص پوٚرمُت لیوٚکھمُت ییٚمِس اَتھِ دٔلیٖل آسہٕ، سُہ تہِ آو خدمتِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ بحث کوٚرُن، تٔمۍ تہِ لوٚب پنُن وتھ۔ بہرکیف، اما یِم زٕ در روٗدۍ ہمیشہٕ قٲیِم و دٲیِم۔ مُختٔلِف زمانن منٛز روٗدۍ یِمن دۄن درن خاص نفر تہِ، لیڈر تہِ، ہیڈ تہِ، پنٕنۍ کٲم روٗدۍ یِم کران۔ مثلاً، ییٚمہِ ساتہٕ حضرت موسیٰ علیہ السلام آو، جناب موسیٰ ییٚمۍ بنی اسرائیل امہِ مُصیبت نِش خلاص کٔرۍ، فرعون سٕنٛدِ ظُلمہٕ نِش کٔڑِن، اکھ بٔڑ بار اکھ ہجرتھا کٔرٕن۔ أمِس یُس مُقابلس منٛز ووٚتھ، سُہ ووٚتھ أمۍ سٕنٛدے قوم منٛزٕ اکھ نفرا اکھ، أمِس ناو پیوٚو سامری۔ أمۍ سٕنٛدے منٛز۔ تٔمۍ لٲج پنٕنۍ کٲم کرٕنۍ، حضرت موسیٰ اوس پنٕنۍ کٲم کران۔ تہٕ یہِ روزِ ٲخرس تام، ییٖتِس کالس قیامت گژھِ، یِم زٕ در روزن ہمیشہٕ۔ یِتھ کٔنۍ عرض کوٚرُم کہِ اگر کانٛہہ یہِ اشکال کرِ کہِ بہٕ ہسا روٗدُس نہٕ یتھ حق کِس محاذس سۭتۍ امہِ موٗجوٗب، چوٗنٛکہِ مےٚ نسا توٚر نہٕ یہِ فکرِ کہِ امیُک عذر مۄکلو 124,000 پیغمبرو، بیٚیہِ یِم تِہنٛدۍ اولیاء تہٕ اوصیاء آے۔ تِمو کوٚر بڑٕ وقتاً فوقتاً یہِ اصٕل پٲٹھۍ بیان، یہِ کیٛاہ دٔلیٖل چھِ۔ یِہوٚے قرآن ییٚلہِ اکھ بوٚڑ بارٕ عٲلِم پران چھُ، پتہٕ ییٚلہِ تفسیٖر سُہ کران چھُ، سۄ چھَنہٕ اَسہِ عام اِنسانن تران فِکرِ کِہیٖنۍ۔ سۄ چھِ تِمن تران فِکرِ یِمن تیُتھ علم آسہِ۔ اکھ عام اِنسان، اکھ اَن پڑھ اِنسان تہِ ییٚلہِ قرآنس برونٛٹھ کنہِ بیٚہوان چھُ تہٕ قرآن سمجھن وول ییٚلہِ تٔمِس قرآن سمجھاوان چھُ، تٔمِس چھُ باسان یہِ چھُ میانہِ زبٲنۍ منٛز کتھ کران، کُلۍ کٹٮ۪ن ہٕنٛز کتھ، سبزی ہٕنٛز کتھ، دالہِ ہٕنٛز کتھ، مچھن ہٕنٛز، مہین ہٕنٛز کتھ۔ یہِ چھُنہٕ کانٛہہ بوٚڑ کانٛہہ بُرہان انان، یہِ چھُ بڑٕ سادٕ پٲٹھۍ تران اَسہِ فِکرِ۔ غرض کیٛاہ چھُ؟ غرض چھُ یہِ کہِ بہٕ گژھٕ اِنسانن دۄشوے چیٖز ہاوٕنۍ، اِنسانس چھُ اختیار۔ پتہٕ کتھ کُن گژھِ، یہِ چھُ أمِس پانس تام۔ گوٚو یہِ اکھ۔ وۄنۍ یُس یہِ اختیار اِنسانس چھُ، أمِس اِنسانس چھُ یہِ اختیار کہِ یہِ ہیٚکہِ حق تہِ قبوٗل کٔرِتھ، یہِ ہیٚکہِ بٲطِل تہِ قبوٗل کٔرِتھ۔ ییٚلہِ أمِس تۄہہِ اختیار دِتُو، أمۍ سٕنٛدِ گُمرٲہی ہِنٛدۍ تہِ چھِ موقعہٕ اَتہِ فراہم۔ تُہۍ کیٛازِ کٔرِو نہٕ تیُتھ کانٛہہ چیٖز، ییٚمہِ سۭتۍ کم تریٖن موقعہٕ میلن یہِ گُمراہ گژھنَس؟ تُہۍ یِیِو ممبرس کھٔسِو، واز پٔرِو، قرآن پٔرِو، کلاس لٲگِو، قرآن پٔرِو۔ خوب، أمِس چھُ اختیار، یہِ پتہٕ مانیا یا نہ مانہِ۔ ییٚلہِ أمِس یہِ اختیار گوٚو، تُہۍ ہیٚکِو نہٕ یہِ قابوٗ کٔرِتھ۔ لذا آو بیٛاکھ اکھ نظریہ، سُہ آو یہِ کہِ نسا فقط یِمن ونُن تہٕ یِم مسجدن تہٕ امام بارن تہٕ عبادت گاہن تہٕ چرچن یِمن منٛز ژانٕنۍ، یہِ نسا چھُنہٕ کٲفی۔ لذا چھُ ضروٗری یِمن خٲطرٕ اکھ نظام بناوُن، یُس نظام یِمن رٲچھ کرِ تہٕ دوٚیمٮ۪ن روزِ بناوان۔ حضرت ابراہیم علیہ الصلوۃ والسلام، علیٰ یِمن ہٕنٛز اَسہِ ذِکِر بڑٮ۪ن پیغمبرن ہٕنٛز گژھان چھِ، حضرت موسیٰ علیہ السلام، حضرت عیسیٰ علیہ السلام، یِمو کٔر کوٗشِش یہِ نظام بناونٕچ، باقیو نبیو تہِ پکنو، یتھ منٛز اکھ حکوٗمت وجوٗدس منٛز آیہِ، حضرت داوٗد علیہ السلام، حضرت سلیمان علیہ السلام۔ یہِ حکوٗمت چھُ امہِ نظامُک اکھ حصہٕ اکھ، یہِ چھُ اکھ تمدُن اکھ۔ تہٕ ییٚلہِ ووت در زمانہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تمام دُنیاہن وُچھ اکھ جماعتھا گٔے أکِس جایہِ جمع، لۄکٕٹ ٲس، مگر یِہُنٛد رہن سہن، یِہُنٛد زِندٕ روزنُک طریٖقہٕ، یِہُنٛد سونٛچنُک طریٖقہٕ، یِہُنٛد فِکر دُنیاہَس نسبت، ٲخرتَس نسبت، یہِ چھُ بالکل مُختٔلِف تِمن نِش یِم تَمہِ وقتہٕ زِندٕ روزان ٲسۍ۔ أمۍ دیُت بدلٕے اکھ طرزِ حیات اکھ۔ ناو تھووُن، یہِ ہسا چھِ اُمتِ مسلمہ۔ یہِ ہسا چھِ اُمتِ مسلمہ۔ اُمتِ مسلمن کیٛاہ کوٚر؟ یِم یِم نفر آے، یِم یِم حق کِس محاذس پٮ۪ٹھ ٲسۍ، یِم آے، یِم رٔٹِن، یِم تھٲیِن محفوٗظ بٲطلس کُن گژھنہٕ نِش۔ یِم تھٲیِن محفوٗظ بٲطل کہِ نظامہٕ نِش۔ یِم تھٲیِن محفوٗظ امہِ نِش کہِ بٲطل گوٚژھ نہٕ یِمن پٮ۪ٹھ اثر انداز گژھُن کِہیٖنۍ۔ یہِ بنوو رسول اکرم صلی اللہ علیہ وآلہ وسلم مدینس منٛز اکھ لۄکٕٹ اکھ جماعت۔ اسہِ دیُتُن اکھ نموٗنہٕ برونٛٹھ کنہِ کہِ اگر ہسا تۄہہِ دیٖنس محافظت کرٕنۍ چھو، کیازِ اگر نہٕ تُہُنٛد دیٖن محفوٗظ روزِ، تُہۍ روٗزِو نہٕ محفوٗظ کِہیٖنۍ۔ اگر تۄہہِ دیٖنس محافظت کرٕنۍ چھو، سۄ نسا گژھِ نہٕ فقط تُہنٛدِ نٮ۪ماز پرنہٕ سۭتۍ۔ أسۍ چھِ، اگر أسۍ وٕچھو انفرٲدی طور، أسۍ چھِ مُتقی تہِ، أسۍ چھِ پرہیزگار تہِ، أسۍ چھِ نٮ۪ماز گُزار تہِ، أسۍ چھِ عزادار تہِ، أسۍ چھِ حٲج تہِ، أسۍ چھِ زوار تہِ، أسۍ چھِ سٲرٕے کٲم کران۔ مگر أسۍ اجتمٲعی طور پٮ۪ٹھ وٕچھان چھِ، اَسہِ ہیوٗ بے تقویٰ چھُنہٕ کٕہٕنۍ، اَسہِ ہیوٗ وَتہِ ڈوٚلمُت چھُنہٕ کٕہٕنۍ، اَسہِ ہیوٗ مثلاً تِم تِم چیٖز یِم نہٕ اَسہِ منٛز گژھن اجتمٲعی طور، انفرٲدی طور چھِ أسۍ ٹھیٖک۔ یہِ نظر کٔرٕکھ بالکل اصل پٲٹھۍ۔ انفرٲدی طور ییٚلہِ یِم بناووکھ، اجتماع تہِ گژھِ یِہُنٛد بناوُن۔ تمیُک نموٗنہٕ کوٚر پیش رسول اکرم صلی اللہ علیہ وسلم۔ اکھ بہتریٖن تمدن بنووُن، اکھ بہتریٖن تہذیٖب دیُتُن، اکھ بہتریٖن سِولایزیشن کٔرٕن کریٹ، یتھ سِولایزیشن منٛز یِم محفوٗظ روٗزِتھ دۄہ کھۄتہٕ دۄہ ارتقا لبان اوس۔ یعنی انسان، اکھ معموٗلی انسان، اکھ معموٗلی انسان ووت اتھ پٮ۪ٹھ کہِ خۄدایَن سوٗز تٔمِس سلام۔ یہِ چھُ معجزۂ رسول اکرم، یہِ چھُ معجزۂ قرآن، یہِ چھُ معجزۂ اسلام۔ کہِ اکھ عام انسان، بقول مقام معظم رہبری کہِ یہِ 10 نفر تہِ اگر تۄہہِ برونٛٹھ کنہِ پکن، تُہۍ کٔرِو نہٕ اعتنا یِمن کُن، تُہۍ وٕچھِو نہٕ یِمن کُن۔ یِمن کٔرٕکھ تربیت کہِ خۄداوندِ متعالن تہِ تھٲے یِم نظرن تل، پتہٕ سوٗزنکھ بذریعہ پیغمبر سلام۔ پیغمبرن دیُت یِمن عظیٖم درجہ اکھ۔ دوٚپنکھ نہ، یعنی لڑٲے ؤژھ قبیٖلن منٛز کہِ یہِ نفر چھا سانہِ قبیٖلُک کِنہٕ یہِ چھُ بیٚیہِ قبیٖلُک۔ اوٚت ووت یہِ نفر۔ ییٚلہِ لڑٲے ؤژھ، پیغمبر دوٚپ، تُہۍ مہٕ کٔرِو لڑٲے کِہیٖنۍ، یہِ چھُ میون۔ نہ چھُ یہِ تُہُنٛد، نہ چھُ یہِ، کیٛازِ تَمہِ ساتہٕ اوس اکھ بٔڑ بار اکھ، یُس تقسیٖمُک بٲعث اوس، سُہ اوس عرب تہٕ عجم۔ اَتھ سِولایزیشن منٛز ٲسۍ دۄشوَے، عرب تہِ ٲسۍ، عجم تہِ ٲسۍ۔ منٛز باگ گوٚو نفرا کھڑا۔ أمۍ کٔر محنت، أمۍ کٔر مشقت، أمۍ کوٚر تفکر، أمۍ کوٚر تدبر، أمۍ کوٚر تأمل تِمن آیاتن پٮ۪ٹھ یِم وَسہٕ پیغمبر اکرم صلی اللہ علیہ وسلم، یِم تِمو جنابو برونٛٹھ کنہِ تِم ترٛایہِ۔ أمۍ کوٚر تدبر، یہِ گوٚو دۄہ کھۄتہٕ دۄہ ارتقا لبان، یہِ گوٚو دۄہ کھۄتہٕ دۄہ ہیوٚر کھسان۔ یہِ بنیو اکھ نموٗنہٕ۔ ییٚلہِ یہِ نموٗنہٕ بنیو، اکہِ لٹہِ ووٚنہس، ژٕ کُس چھُکھ؟ ژٕ کُہُنٛد چھُکھ؟ عربو دوٚپ، سون چھُ، عجمو دوٚپ، سون چھُ۔ یہِ نہٕ کینٛہہ اَسہِ ہُرِ کانٛہہ، نہ، یہِ سٲنِس قبیٖلس منٛز، سانہِ زٲژ منٛز، سٲنِس قومس منٛز یِنُک چھُ سانہِ خٲطرٕ افتخار۔ اگر یہِ اَسہِ منٛز گٔنٛزراونہٕ یی، یہِ چھُ نفر، یہِ چھا بیٚمنیُک کِنہٕ یہِ چھُ دوٗنژھُک؟ یہِ چھُ تیوٗت بوٚڑ نفر، دۄشوَے چھِ أمِس دَپان، یہِ چھُ سون۔ تِم کیٛازِ چھِ دَپان، اگر یہِ اَسہِ کُن یِیہِ، اَسہِ بَڑِ وقار؟ پیغمبرن دوٚپ، نہ چھُ تُہُنٛد، نہ چھُ تُہُنٛد۔ سلمان منا اہل البیت۔ یہِ چھُ میانیو اہل بیتو۔ نہ چھُ تُہُنٛدُے، نہ چھُ تُہُنٛد۔ کیٛازِ تُہۍ چھِو نہٕ وٕنہِ تَتھ معیارَس پٮ۪ٹھ وٲتمٕتۍ کینٛہہ کہِ ییٚمِس دِیِو تُہۍ نسبت پانَس کُن۔ کٲم چھِ یِہوٚے چلان کہِ تۄہہِ منٛز اکھ اکھ نفر گژھِ اوٚت پٮ۪ٹھ واتُن، پرٛٮ۪تھ اکھا زُو ذاتا گژھِ طمع کرٕنۍ، یہِ گوٚژھ یُن اَسہِ منٛز۔ یہِ چھِ کٲم کران اسلام۔ یہِ چھُ اکہِ طرفہٕ پکنان۔ توسط پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اصحاب کرام، امہِ پتہٕ ائمہ اطہار۔ اکھ وقتا ووت، یہِ چھُ مےٚ عرض کوٚرمُت، مسلمانو ترٛوو یِم تعلیٖمات ترٛٲیِکھ، یِم افراد ترٛٲیِکھ، یِمو لوگ وۄنۍ پنُن اجتہاد کرُن۔ باوجود یہ کہ یِمو کٔر نہٕ پوٗرٕ عمل قرآنس پٮ۪ٹھ، یِمو کٔر نہٕ پوٗرٕ عمل سُنتس پٮ۪ٹھ، اما اگرچہ کینٛہہ فیصدی عمل کٔرٕکھ، دُنیاہس پٮ۪ٹھ ٲسۍ حکمرٲنی مسلمانن ہٕنٛز۔ زِندٕ کِتھ کٔنۍ چھُ روزُن، انسان کُس گوٚو، تعلیٖم کیٛاہ گٔے، فکر کیٛاہ گٔے، نظریات کم گٔے، مختلف علوم تِم کیٛاہ چھِ انسانس ضروٗرت، یِم چھِ ونان یِمے افراد یِم اتھ تمدنس منٛز پلان چھِ۔ آغازس منٛز ییٚمیُک عرض کوٚرُم، رہبر چھُ فرماوان، تۄہہِ اگر دُنیاہس منٛز باعزت تہٕ احترام لسُن وسُن چھُو، تۄہہِ اگر پننٮ۪ن دُشمنن مُقابلس منٛز اِستادٕ روزُن چھُو، تمیُک چھُ اکوے نُسخہٕ، تُہۍ پٔرِو قرآن۔ تُہۍ پٔرِو قرآن۔ ییٚلہِ تُہۍ قرآنس سۭتۍ مانوٗس گٔژھِو، ییٚلہِ تُہۍ قرآن چٮ۪ن آین پٮ۪ٹھ فکر کٔرِو، یِم قرآن چہِ آیہِ وننو تۄہہِ، تُہۍ کِتھ کٔنۍ بٔنِو باعزت۔ ییٚلہِ تُہۍ یہِ ترٛٲیِو، زٲنۍزیو ذلت چھِ تُہنٛدِس ڈٮ۪کس لیکھِتھ۔ أمۍ قرآنن کیٛاہ بنوو؟ سِولایزیشن۔ آز وٕنکہِ کِس زمانس منٛز تہِ چھِ یِم زٕ دَرٕ قٲیِم و دٲیِم۔ اکھ دَرٕ چھُ سُہ یُس وَنان چھُ یِہوٚے، مےٚ نِش چھِ نُسخہٕ الہی تمدنُک، یعنی ییٚمہِ تمدن چہِ بُنیادٕ ترٛایمٕژ چھِ تعلیٖمِ خۄداوندِ مُتعالس پٮ۪ٹھ، ییٚمِس پوٗرٕ پتہ چھِ یہِ اِنسان کِتھ کٔنۍ گژھِ اَتھ دُنیاہَس منٛز زِندٕ۔ اَتھ مُقابلس منٛز ووت بیٛاکھ، دوٚپُن، نہ، یہِ نسا چھُنہٕ اِنسانس خٲطرٕ کٲفی کینٛہہ، یعنی قرآن چھُنہٕ اِنسانس خٲطرٕ کٲفی۔ 124,000 پیغمبر چھِنہٕ اِنسانس خٲطرٕ کٲفی۔ یِم ہٮ۪کن نہٕ اِنسانس سُہ معیار، سُہ رُتبہٕ دِتھ یُس اِنسانس حٲصِل گژھِ گژھُن۔ لذا ہسا دِمہٕ بہٕ اکھ نوٚو نظریہ، بہٕ اکھ دِمہٕ تھیوری۔ وۄنۍ یِم یتھ نظریہس قٲیِل چھِ کہِ 124,000 پیغمبر چھُ، خۄدا چھُ، یہِ دُنیا چھُ، اتھ چھُ کانٛہہ خٲلق، اتھ چھُ کانٛہہ مُدبر، أسۍ چھِ یِوان کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ، اَسہِ چھُ گژھُن کُن۔ تِم چھِ یتھ سۭتۍ ظٲہِرن کہِ ییٚتہِ سا گژھِ حُکُمرٲنی تہٕ حکوٗمت گژھٕنۍ تِمن قانوٗنن ہٕنٛدۍ، یِم قانوٗن بنٲومٕتۍ چھِ خۄداوندِ مُتعالن تہٕ 124,000 پیغمبرن ذٔریعہٕ چھِن اَسہِ نِش سوٗزمٕتۍ۔ یِم چھِ زٕ مُقابلہٕ وٕنکیٚس۔ ہُم چھِ وَنان، نہ، ضوٚرَتھ چھُنہٕ، یِم چیٖز چھِنہٕ ضوٚرَتھ۔ تُہۍ بِہِو پانہٕ، تُہۍ وٕچھِو، تُہۍ کِتھ کٔنۍ بٔنِو ٹھیٖک۔ تۄہہِ یہِ پننہِ جایہِ 10 نۄقطن پٮ۪ٹھ سمییِو، اہن سا، یہِ بنہِ ٹھیٖک، کٔرِو أتھۍ سۭتۍ۔ نتیٖجہٕ کیٛاہ گوٚو؟ یِمن دۄن گوٚو پانہٕ ؤنۍ جنگ۔ یِم جنگ چھِ مُختٔلِف قٕسمٕکۍ۔ اکھ جنگ گوٚو فِکری، کُنہِ ساتہٕ چھُ جنگ گژھان تفکر، کُنہِ ساتہٕ جنگ گژھان اسلحو سۭتۍ۔ یعنی یورٕ تہِ چھِ ویپنز وۄتھان، یورٕ تہِ چھِ ویپنز وۄتھان، یِم چھِنہٕ اکھ أکۍ سُنٛد وجوٗد برداشت کران کِہیٖنۍ۔ دُنیاہن وٕچھ، تاریٖخن وٕچھ مُختٔلِف طریٖقٕکۍ جنگ یِمن دۄن منٛز گژھان۔ تہٕ یِم جنگ چھِ آز تہِ جٲری۔ میانہِ کتھٕ چھِ فضوٗل، بکواس تہٕ بے معنی تِمن خٲطرٕ یِم یہِ سمجھان چھِ مسجد سانہِ چھِ محفوٗظ، نماز جماعت سٲنۍ چھِ محفوٗظ، عزادٲری، عُرس و میٖلاد چھِ أسۍ مناوان، سورُے چھُ ٹھیٖک۔ تِمن خٲطرٕ چھُ یہِ اَنٛد ہٮ۪تھ بکواس۔ اصل یِم کتھٕ بوزنہِ چھُ تِہنٛدِ خٲطرٕ وقت کرُن ضایع۔ اگر تِم یتھ تناظرس منٛز، اگر تِمن پننہِ جایہِ چھُ، نہ، أسۍ ٹھیٖک، أسۍ آے یور، بیٖٹھۍ، نماز جماعت پوٚر، ہُتنس گوٚو جمعہ، ہُتنس تہِ گوٚو جمعہ، ییٚتنس گٔے جماعت، وعظ خٲنی تہِ گٔے، سورُے کینٛہہ چھُ گژھان، یہِ چھُ سورُے محفوٗظ۔ تِمن خٲطرٕ چھُ بالکل یہِ عبث۔ اصل یِمن جاین بِہُن چھُ اتلاف وقت تِمن خٲطرٕ، یہِ چھُ گۄناہ۔ یہِ چھُ اکھ نظریہ۔ بیٛاکھ نظریہ چھُ نہ، یہِ یِتھ کٔنۍ مےٚ اوٚتام کوٚر، تقوی انفرٲدی، انڈیویجول تقوی یُس چھُ، یہِ چھُ اَسہِ سارنٕے منٛز۔ اجتمٲعی تقوی چھُنہٕ کِہیٖنۍ۔ انفرٲدی طور پٮ۪ٹھ چھِ أسۍ مُسلمان، اجتمٲعی طور پٮ۪ٹھ چھِنہٕ أسۍ کُنے۔ یا یہِ وَنو، انفرٲدی دیٖن چھُ اَسہِ محفوٗظ، اجتمٲعی دیٖنی شناخت چھِ سٲنۍ غٲر محفوٗظ۔ تِہنٛدِ خٲطرٕ چھِ یِم کتھٕ کینٛہہ چیٖز ونان۔ ہُمن خٲطرٕ چھِنہٕ یِم بالکل تِمن، اگر کانٛہہ سُہ نظریہ آسہِ تھاوُن، تٔمِس پزِ نہٕ یِتھٮ۪ن مجلسن منٛز بِہُن، تٔمِس پزِ تِمن مجلسن منٛز بِہُن ییٚتنس تٔمِس پنُن سُہ ٹھیٖک گژھِ، کیٛازِ سُہ چھُ وقت کران صرف، ضایع کران وقت۔ وٕنکیٚس یُس دُنیا چھُ، یہِ چھُ تی گۄڈٕ پٮ۪ٹھ اوس، نوٚو چھُنہٕ کِہیٖنۍ۔ یہِ چھُ تی فرعون و موسیٰ، نمروٗد و ابراہیم، یِم چھِ زٕ نظرِ یِم پکان چھِ۔ وۄنۍ چھِ أڑۍ اَتھ پٮ۪ٹھ کہِ خوب پیغمبر و ابو سفیان و ابو جہل و ابو لہب و تَمہِ ساتہٕ ٲسۍ کٔژ تانۍ مُسلمان، آز چھِ تقریباً 2 ارب مُسلمان، سٲری چھِ مسجدن گژھان، نمازٕ پران، عبادت کران۔ أسۍ چھِ تَمہِ نِش واریاہ برونٛٹھ، أسۍ چھِ کامیاب۔ آز چھِنہٕ تَمہِ نظریتٕکۍ تیٖتیٛاہ کینٛہہ۔ خوب، یِمن یہِ نظریہ چھُ، تِم چھِ پننِس أتھۍ چیٖزس وٕچھان کہِ ییٚتہِ أسۍ، یہِ چھُ مےٚ تۄہہِ اکثر ییٚتنَس عرض کوٚرمُت، ییٚتنَس أسۍ کالنی بناوان چھِ، ییٚتنَس أسۍ بستی بناوان چھِ، أسۍ چھِ اکھ اکھ ٹُکرٕ پننہِ زٔمیٖنُک دِوان، ییٚتہِ سا گٔژھ مسجد تہِ بنٕنۍ۔ اگر وۄنۍ شیعہ آسن، ییٚتہِ سا گوٚژھ امام بارٕ تہِ بنُن۔ اَسہِ چھُ باسان، اگر أسۍ 10 گرٕ درٛاے ییٚتنَس بسنہِ، اَتنَس بنٲو اَسہِ مسجد اکھ، اَتنَس بنٲو اَسہِ امام بارٕ اکھ، سون دیٖن چھُ محفوٗظ۔ یہِ چھُ اَسہِ پننہِ جایہِ باسان ٹھیٖک۔ گرس منٛز تہِ چھِ جایہِ نٮ۪ماز، گرس منٛز تہِ چھِ سجدٕ گاہ، گرس منٛز تہِ چھُ نٮ۪ماز کُٹھ، گرس منٛز تہِ چھُ سُہ ہال ییٚتہِ نَس أسۍ ختمِ طٰہٰ، ختمِ یاسیٖن و مرثی ورثی کران چھُ۔ اَمہِ کھۄتہٕ کیٛاہ چھُ اَسہِ؟ مسلہٕ چھُنہٕ کِہیٖنۍ۔ مگر یُس تاریخ اسلامس منٛز دُشمنی یۄس گژھان چھِ مُسلمانن سۭتۍ، سۄ چھَنہٕ یَتھ چیٖزس پٮ۪ٹھ گژھان کینٛہہ کہِ یِم چھِ نٮ۪ماز پران، یِم چھِ کران، نہ، تَتھ چھِ بدل اکھ وجہ، یۄس دُشمنی وُنیُک تام پکان چھِ، تہٕ ییٖتِس کالس امام یی، تیٖتِس کالس روزِ یہِ پکان۔ تہٕ امامس تہِ کیازِ چھُ یُن، کمہِ خٲطرٕ چھُس یُن، تہٕ یہِ دُشمنی کیازِ چھِ تٔمِس سۭتۍ، سۄ تہِ چھَنہٕ یِمن دۄیو رکعژو نٮ۪مازو سۭتۍ کینٛہہ۔ سُہ چھُ اتھ سۭتۍ کہِ زٕ نظریہ چھِ، اکھ چھُ دپان میٲنۍ اصوٗل، میٲنۍ قوانیٖن، میٲنۍ نظریہ گژھِ غٲلب گژھٕنۍ، بیٛاکھ چھُ ونان میٲنۍ قوانیٖن، میٲنۍ اصوٗل تہٕ میٲنۍ نظریہ گژھن غٲلب گژھٕنۍ۔ یہِ چھُ بالکل عیان۔ اکھ چھُ ونان قرآن چہِ فرموٗدات، قرآنٕکۍ قانوٗن گژھن غٲلب گژھٕنۍ، بیٛاکھ چھُ ونان نہ، أسۍ یِم 10 نفر بیٖٹھۍ، سٲنۍ گژھن غٲلب گژھٕنۍ۔ لڑٲے چھِ یِژٕے، بیٚیہِ چھُنہٕ کٕہٕنۍ چیٖز۔ باقٕے یہِ اورٕ یورٕ چھُ، یِم چھِ تَمِکۍ فروعات، یِم چھِ تَمِکۍ فروعات۔ چوٗنٛکہِ مُسلمانن ترٛوو قرآن پرُن، چوٗنٛکہِ مُسلمانن ترٛوو قرآنس پٮ۪ٹھ تحمل کرُن، چوٗنٛکہِ مُسلمانن ترٛوو قرآن مانُن کہِ یہِ ہسا چھِ سۄ کِتاب یۄس میٲنۍ دُنیا تہِ بسایہِ تہٕ ٲخرت تہِ بسایہِ۔ أمۍ یُتھُے یہِ ترٛوو، یہِ گوٚو ذلیل تہٕ خوار۔ ہُمن چھِ سۄے نظر مُسلمانن پٮ۪ٹھ۔ تِم چھِ ونان، ییٚمہِ دۄہ یِم واپس پھیرن، ییٚمہِ دۄہ یِم أتھۍ کُن گژھن کہِ یہِ قرآن ہسا چھُ سون راہِ نجات، یِم یِن بیٚیہِ تٔتھۍ شکلہِ منٛز یتھ پٮ۪ٹھ یِم 1450 ؤری برونٛٹھ آمٕتۍ ٲسۍ۔ تِم چھِ اتھ رٲچھ کٔرِتھ۔ لذا چھِ اتھ جنگس مختلف محاذ تِمو کھوٗلمٕتۍ۔ مقصد کیٛاہ چھُکھ؟ اوکُن گژھن نہٕ یِم گژھٕنۍ کِہیٖنۍ، اوکُن گژھن نہٕ یِم گژھٕنۍ کِہیٖنۍ، یِم کرو بیٚین چیٖزن منٛز مُبتلا۔ یا نہ، یہِ جنگ لڑنہٕ خٲطرٕ چھِ مختلف محاذ آمٕتۍ بناونہٕ۔ تہٕ یہِ سون دُشمن چھُ پرٛٮ۪تھ محاذس پٮ۪ٹھ اَسہِ سۭتۍ جنگ لڑان۔ آیا أسۍ چھا لڑان، أسۍ چھا تیار؟ سُہ چھُو تُہۍ دُنیاہس منٛز آزٕ وٕچھان۔ أسۍ اگر پننٮ۪ن دُشمنن سۭتۍ جنگ لڑو ہتھیارو سۭتۍ، آیا اَسہِ چھا تِم ہتھیار یِم سٲنِس دُشمنس چھِ؟ یِم ہتھیار بناونہٕ خٲطرٕ کیٛاہ گوٚژھ آسُن اَسہِ نِش؟ آیا اَسہِ نِش چھا تہِ أسۍ ہٮ۪کو یہِ ہتھیار بنٲوِتھ؟ اکھ وقتا چھُ رۄپیہِ 100 چھُ یہِ ہتھیار بنان مثلاً، مگر اتھ چھُ 1 کرور لگان محافظت کرنس۔ ییٚمِس نہٕ 100 اوس، سُہ ہیٚکہِ نہٕ یہِ ہتھیار بنٲوِتھٕے۔ وۄنۍ اگر بغدادن رۄپیہِ 100 آس، یہِ ہتھیار بنووُن، کرور کتہِ انہِ؟ چھا؟ یہِ ہتھیار بناونس چھُ علم۔ یہِ ہتھیار ما بنہِ ووٚتھ تہٕ نفر ژور تُلِن، میٚژ سیٚکھ تہٕ بنووُن تہٕ یہِ ہتھیار بناونس چھُ علم۔ آیا یِمن چھا سُہ علم کِنہٕ چھُکھ نہٕ؟ آیا یِمو چھا زٲنمٕژ ضروٗرت یِم علوم پرنٕچ کِنہٕ نہ؟ یہِ تہِ چھُ اکھ۔ مےٚ کیازِ چھُ پرُن یہِ علم، ییٚمیُک مثلاً نچوڑ نیرِ کہِ بہٕ ہسا کرٕ یہِ ڈپارٹمنٹ جویِن؟ مےٚ کیازِ چھُ پرُن؟ مےٚ کیازِ چھُ یہِ پرُن؟ بہٕ چھُس ژھانٛڈان دۄن وقتن ہُنٛد ژوٚٹ۔ سُہ اگر مےٚ بیٚیہِ کُنہِ جایہِ میلہِ، بہتر چھُ یہِ ترٛاوُن۔ اصل یِم بحثٕے چھُنہٕ کُنہِ جایہِ۔ یہِ قوم کِتھ کٔنۍ روزِ محفوٗظ، کمو علومو سۭتۍ روزِ محفوٗظ، کم علم چھِ اتھ ضوٚرتھ، سۄ چھَنہٕ کُنہِ جایہِ بحثٕے۔ نتیٖجتاً یہِ تمدُن مۄکلیو، یہِ ووت سیرِ سیرِ واپس۔ یُس تمدُن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن شروع کوٚر، امام صادق علیہ الصلوۃ والسلام سۭتۍ چھِ وٕچھان، یہِ کرِ اکھ کٲم، یہِ کرِ بیٛاکھ کٲم، یہِ کرِ بیٛاکھ کٲم، یہِ کرِ بیٛاکھ کٲم، سٲری مہٕ یِیِو اکٲے کٲم کرنہِ کِہیٖنۍ، کیازِ پرٛٮ۪تھ کانٛہہ جاے گژھِ محفوٗظ روزٕنۍ۔ اکہِ وقتہٕ اوس فقہ یوت، امام جعفر صادق ووت کیمسٹری پرناونہِ، کمہِ خٲطرٕ؟ چونکہ ضروٗرت چھِ۔ یہِ تمدُن ہیٚکہِ نہٕ فقط و فقط فقہ اصوٗلس پٮ۪ٹھ پٔکِتھ، یہِ تمدُن ہیٚکہِ نہٕ فقط و فقط تفسیٖرِ قرآنس پٮ۪ٹھ پٔکِتھ۔ تفسیٖر گژھِ ہدایت کرُن، بیٛاکھ علوم تہِ گژھن، باقٕے علوم تہِ گژھن یِمن آسٕنۍ۔ ؤتھۍ جنگ کوٚرُکھ، اَکہِ کوٚر ابان ابن تغلب بیوٗٹھ أکِس جایہِ، مؤمن طاق بیوٗٹھ بیٚیِس جایہِ، ہشام ابن حکم بیوٗٹھ بیٚیِس جایہِ، پرٛٮ۪تھ أکۍ رٔٹۍ پنٕنۍ پنٕنۍ محاذ۔ محافظت تہِ کٔرٕکھ، حملہٕ تہِ کوٚرُکھ دُشمنس اَتی پٮ۪ٹھ۔ چوٗنٛکہِ یِمن ٲس پتہ دُشمنس چھنہٕ سٲنِس مُتعلق جان نیت کِہیٖنۍ، یِمن چھنہٕ جان نیت۔ وارٕ وارٕ ووت اوٚت پٮ۪ٹھ کار کہِ دُشمن گوٚو تیوٗت قوی، یہِ چھُ بناوان، أسۍ چھِس ہٮ۪وان۔ یعنی یہِ أسۍ کماوان چھِ، یہِ تہِ کٔمِس چھِ دِوان؟ دُشمنس۔ أسۍ چھِ أمِس دَپان، یہِ ژٕ وۄنۍ اَسہِ کٕنان چھُکھ، ژٕ دِتہٕ اَسہِ ٹیکنالوجی، أسۍ بناوہو پانَے۔ یہِ چھُ وَنان، تُہۍ ہیٚکِو نہٕ یہِ بنٲیِتھ۔ أمۍ کوٚر اَسہِ وارٕ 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 ذہنَس منٛز یہِ تھوٚوُن اَسہِ یہِ باور کرنٲیِتھ کہِ تُہۍ لٔگِو نہٕ میانہِ بغٲر کُنے۔ اَسہِ کوٚر یقیٖن اَتھ پٮ۪ٹھ، أسۍ لگو نہٕ، أسۍ لگو نہٕ۔ تہٕ یہِ دُشمن روٗد دۄہ کھۄتہٕ دۄہ قدرت مند، طاقت مند گژھان، طاقتور گژھان، أسۍ روٗدۍ دۄہ کھۄتہٕ دۄہ کمزور گژھان۔ أمِس کتھ پٮ۪ٹھ نظر؟ أزکِس مُسلمانس پٮ۪ٹھ ہا؟ أزکِس اسلامس پٮ۪ٹھ ہا؟ نہ، أمِس چھِ نظر 30 سپارن پٮ۪ٹھ۔ أمِس چھِ أتھۍ پٮ۪ٹھ نظر کہِ ییٚمہِ دۄہ یِم 30 سپارٕ یِمن منٛز زِندٕ گٔے، تَمہِ دۄہ آسہِ مےٚ ٲخری، یعنی میٲنۍ گِنتی گژھِ شروٗع ختم گژھنٕچ۔ ییٖتِس کالس نہٕ یِمن 30 سپارٕ اَتھس کٮ۪تھ یِن، تیٖتِس کالس سُہ چھُنہٕ مسلہٕ کِہیٖنۍ۔ تہٕ بہٕ روزٕ یِمن پٮ۪ٹھ مُختٔلِف طریٖقو حملہٕ کران، مُختٔلِف طریٖقو۔ تہٕ اَسہِ چھَنہٕ یہِ تہِ پتہ کہِ حملہٕ کَمہِ طریٖقہٕ چھُ گژھان تہٕ دِفاع کَمہِ طریٖقہٕ چھُ کرُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚمۍ یہِ جامعہ بنوو، یہِ معاشرٕ بنووُن، یہِ تمدن بنووُن، سۭتۍ سۭتۍ ووٚنُن، دوٚپُن، از طریٖقہِ قرآن۔ فرمووُن یہِ کہِ ییٚمۍ خۄدایَن تۄہہِ دعوت دِتوٗ یہِ اکھ اُمت بناونہٕ خٲطرٕ، ییٚمۍ خۄدایَن تۄہہِ دعوت دِتوٗ یہِ اسلٲمی تمدن بناونہٕ خٲطرٕ، تٔمی خۄدایَن تھٲیو تۄہہِ الگ الگ ذمہٕ دٲری۔ کینٛہہ ذمہٕ دٲری چھِ تۄہہِ الگ، کینٛہہ چھو اجتمٲعی۔ مُشخص کٔمۍ کرِ؟ خۄداوندِ مُتعالن۔ تۄہہِ چھو یِم ذمہٕ دٲری ہٮ۪تھ یَتھ تمدنس منٛز شٲمِل گژھُن۔ تہٕ یِم زٕ درٕ، یُس تُہُنٛد یہِ اسلٲمی در چھُ، تۄہہِ منٛز کم چھُ دُشمن کیٛاہ چھُو کران، تۄہہِ کم کامہِ چھو کرٕنۍ، اجتمٲعی، انفرٲدی، تِم کرن مُشخص پانہٕ یِمنٕے 30 سپارن منٛز۔ یِمنٕے 30 سپارن منٛز۔ اکھ آیہِ چھِ یِتھ کٔنۍ وَنان کہِ سورہ حج، اَتھ پٮ۪ٹھ چھُ اَسہِ اَکہِ لَٹہِ گُفتگوٗ کوٚرمُت۔ حالانکہ وۄنۍ چوٗنٛکہِ آز چھِ مُناسبتٕے یِمَے، اَکھ چھُ اَسہِ احساسِ کمتری۔ مُسلمان چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ یُس أمِس چھُ، سُہ چھُ ایٖمان۔ ایٖمان درٛاو، نٮ۪ماز لگہِ نہٕ۔ أسۍ اگر پانٛژو بجایہِ 50 وقت تہِ پرو، اتھ چھُنہٕ ارزشا ورزشا کُنہِ جایہِ۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ ایٖمان۔ یعنی ایٖمان کیٛاہ؟ أمِس چھِ پتہ خۄدا چھُ، خۄداے چھُ قُدرت تھاوان، خۄداے چھُ کُن فیکوٗن کران، خۄدایَن چھِ 124,000 پیغمبر سوٗزمٕتۍ، خۄدایَن چھُ مےٚ وعدٕ دیُتمُت۔ بہٕ ہٮ۪کہٕ نہٕ تیٖتِس کالس مٔرِتھ، ییٖتِس کالس نہٕ خۄدا یژھِ۔ اگر مےٚ تمام ایٹم بم تہِ ترٛاوَن، خۄدایَن چھُنہٕ مےٚ لیوٚکھمُت اَمہِ چیٖزٕ سۭتۍ مَرُن، بہٕ مَرٕ نہٕ کینٛہہ۔ میون مَرُن، میون زیُن، میون ییٚتہِ روزُن، کِتھ کٔنۍ چھُم روزُن، یہِ چھُ سورُے خۄداوندِ مُتعال سٕنٛز۔ لہذا أمِس چھُنہٕ خۄدایَس بغٲر کٕہٕنۍ۔ یہِ چھُ أمِس ایٖمان۔ أمِس چھُنہٕ کُنہِ جایہِ خوف، ہراس کُنہِ چیٖز نِش۔ أمِس چھُ اَکوے چیٖز یہِ کہِ مےٚ چھُ پگاہ واپس گژھُن بارگاہِ خۄداوندِ مُتعالس نِش، تَتہِ چھُم پننٮ۪ن کارن حساب دیُن۔ یہِ چھُ أمِس ایٖمان، اگر یہِ آسٮ۪س، اگر یہِ آسٮ۪س۔ یہِ آیہِ چھِ 39۔ خۄداوندِ مُتعال فرماوان، اعوذ باللہ من الشیطان الرجیم، اذن للذین یقاتلون بانہم ظلموا وان اللہ علی نصرہم لقدیر۔ مُسلمانو، مومنو، تۄہہِ چھُو وٕچھان، یُس تۄہہِ دُشمن چھُو، یہِ چھُ دۄہ کھۄتہٕ دۄہ قدرت مند، قوی، طاقتور گژھان۔ تۄہہِ چھُو دِفاع کرنس منٛز اکھ مسلہٕ یہِ پیش یِوان، تُہۍ کتہِ پوٗشِو؟ گۄڈٕنیتھٕے وَنان، علمس منٛز تہِ یہِ کتہِ تام، ٹیکنالوجی منٛز تہِ یہِ کتہِ تام، پرٛٮ۪تھ کُنہِ فیٖلڈس منٛز چھُ یہِ ساروی کھۄتہٕ برونٛٹھ۔ یہِ چھُ اکھ قدرت مند اورٕ، بہٕ کتہِ پوشس؟ ییٚمہِ ساتہٕ تۄہہِ یہِ ذہنس منٛز ترٛووُ، بہٕ کتہِ پوشس، مۄکلیو۔ یعنی بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ وۄتھٕ نہٕ تھوٚد کِہیٖنۍ۔ یُس یَتھ أسۍ آز وَنان چھِ نا will power, کہِ ییٚلہِ اِنسان یہِ طے کَرِ، بہٕ ہٮ۪کہٕ کانٛہہ تہِ مرحلہٕ طے کٔرِتھ، أمِس ییٖتن کۄس تہِ بَلاے برونٛٹھ، یہِ نیرِ۔ یُتھُے أمۍ زون، بہٕ کَتہِ وۄتھٕ، مۄکلیو۔ اَمہِ پَتہٕ ترٛٲوتو تُہۍ أمِس خبر کیٛاہ، یہِ وۄتھِ نہٕ تھوٚد کِہیٖنۍ۔ چوٗنٛکہِ أسۍ، یِتھ کٔنۍ یہِ گُفتگوٗ چھُ اَتھ پٮ۪ٹھ کہِ أسۍ چھِ أکِس سسٹمس تحت، أسۍ چھِ أکِس نظامس تحت، أسۍ چھِ أکِس آیڈیالجی تحت۔ تَتھ آیڈیالجی چھُ خۄدا پٮ۪ٹھٕ، سۄ آیڈیالجی اَسہِ نِش واتان توسطِ انبیاء۔ سون پیغمبر چھُ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ سٲنۍ آیڈیالجی چھِ یَتھ قرآنس منٛز۔ اذن، اجازت چھُ آمُت دِنہٕ تِمن، للذین، تِمن، یقاتلون بأنہم ظلموا۔ جنگُک اجازت، جنگ۔ حالانکہ جنگ چھُ مُختٔلِف، یِتھ کٔنۍ مےٚ ووٚن، جنگ چھُ کُنہِ ساتہٕ فِکری تہِ، کُنہِ ساتہٕ چھُ علمی تہِ، کُنہِ ساتہٕ چھُ ہتھیارو سۭتۍ چھُ، کُنہِ ساتہٕ چھُ کتھو سۭتۍ، کُنہِ ساتہٕ چھُ طرزِ زندگی سۭتۍ، کُنہِ ساتہٕ چھُ رہن سہن، اَتھ چھُ مُختٔلِف۔ خۄدا وَنان تِمن چھُ اجازت آمُت دِنہٕ، یعنی کائنات اصوٗل چھُ یہِ کہِ یِمن چھُ اجازت آمُت دِنہٕ، یِم لڑن، سرنڈر کرن نہٕ کِہیٖنۍ۔ کم؟ یِمن پٮ۪ٹھ ظُلم آمُت کرنہٕ چھُ، یِم ظُلمہٕ سۭتۍ پست آمٕتۍ کرنہٕ چھِ، یِم ظُلمہٕ سۭتۍ ختم آمٕتۍ کرنہٕ چھِ، یِم ظُلمہٕ سۭتۍ مستضعف آمٕتۍ بناونہٕ۔ خۄدا چھُ دَپان، مےٚ چھُ یِمن اجازت دیُتمُت۔ سرنڈر کرن نہٕ، استاد روزن، مٲدان تراون نہٕ، استاد روزن۔ خۄدایا، کمزور چھُ، ہٮ۪کو نہٕ پوٗشِتھ۔ یہِ اَسہِ پانَس پتہ چھُ، أسۍ ہٮ۪کو نہٕ لٔڑِتھ۔ درٛاو دۄہ کھنٛڈ، دوٚیمہِ دۄہ آسو نہٕ کُنی۔ گۄڈٕنٮ۪تھ چھُ اکھ عقلی چیٖز، اگر ژےٚ پٮ۪ٹھ جنگ مسلط گوٚو کُنہِ تہِ طریٖقُک، حالانکہ یِتھ کٔنۍ مےٚ عرض کوٚر، فقط چھُنہٕ جنگ گولیو سۭتۍ لڑنہٕ یِوان۔ اگر ژےٚ پٮ۪ٹھ جنگ مسلط گوٚو، فطرت چٲنۍ کیٛاہ چھِ وَنان؟ اگر نہٕ پیغمبر تہِ آسہِ، اگر نہٕ دیٖن تہِ آسہِ، اگر نہٕ 124,000 پیغمبر تہِ آمٕتۍ آسن، اگر ژےٚ پٮ۪ٹھ کانٛہہ ظُلم کران چھُ، اگر ژےٚ پٮ۪ٹھ کانٛہہ مثلاً غارت کرنہِ یِوان چھُ، اگر ژےٚ پٮ۪ٹھ کانٛہہ ژےٚ سۭتۍ جنگ کران چھُ، چٲنۍ عقل کیٛاہ چھِ ژےٚ وَنان؟ گوٚو قۄدرتی کتھا، فطرت چھِ وَنان، ؤتھِو دِفاع کٔرِو۔ کٕہٕنۍ چیٖز وَنہِ نہٕ، وَلہٕ سا لاے، یہِ چھُ فطرتس خلاف۔ آ، ییٚمِس نہٕ غٲرت آسہِ، سُہ ہیٚکہِ یِم چیٖز۔ بہٕ چھُس گرِ، أتھۍ منٛز سَمے نفر درٛاے، یِم آیہِ میٲنِس گرس پٮ۪ٹھ حملہٕ کرنہِ۔ مےٚ چھُنہٕ کٕہٕنۍ دیٖن، نہ چھُس بہٕ زانان خۄدا کُس چھُ، نہ چھُس بہٕ زانان پیغمبر کُس چھُ، نہ چھُس بہٕ زانان ائمہٕ کم، نہ چھِ مےٚ پتہ کِتاب کۄس چھِ۔ بہٕ حیثیت اکھ اِنسان، مےٚ کیٛاہ چھُ کرُن؟ بہٕ دَپہٕ یِمَن، ؤلِو بہٕ ترٛاوو دروازٕ یَلہٕ، کٔرِو لوٗٹھ، لٲیِو، أنٛدرٕ چھُ ناموٗس میون، اَتھ کٔرِو پارٕ پارٕ۔ یہِ بَنہِ نہٕ۔ نہ چھُ مےٚ پَتہ یہِ جِہاد کیٛاہ گوٚو، نہ چھُ مےٚ پَتہ یہِ شہادت کیٛاہ گٔے، یِم چیٖز چھَنہٕ مےٚ پَتہ۔ مگر ییٚلہِ مےٚ پٮ۪ٹھ کانٛہہ حملہٕ کَرِ، مےٚ چھِ فطرت پَنٕنۍ وَنان، ژٕ کر دِفاع۔ تَتھ حدس تام، یَتھ حدس تام ژٕ پوشکھ، توٚتام یوٚتام ژےٚ طاقت چھی۔ ذہن لڑاو، یہِ دُشمن کِتھ کٔنۍ ہٮ۪کہٕ ہن پانس نِش دوٗر کٔرِتھ؟ کٕہٕنۍ آیہِ چھَنہٕ ضروٗرت، کٕہٕنۍ حدیث چھُنہٕ ضروٗرت۔ فطرت چھےٚ وَنان۔ اسلام چھُ اَتھ فطرتس تُلان تھوٚد۔ وۄنۍ چھُ، بہٕ چھُس ییٚمہِ کایناتُک مٲلِک، ژےٚ چھی اجازت مےٚ پرٛژھُن۔ حقیٖقت چھِ سۄے، ژٕ ہٮ۪ککھا یہِ پَنُن تُل وٲلِتھ کِنہٕ؟ اگر بہٕ اجازت دِمَے والُن چھُے، اگر بہٕ اجازت دِمَے کِہیٖنۍ چھُے نہٕ والُن۔ بہٕ چھُسَے ژےٚ اجازت دِوان، ییٚلہِ ژےٚ ظٲلمو ژےٚ پٮ۪ٹھ حملہٕ کوٚرُے، ییٚلہِ ژےٚ ظٲلمو ژےٚ پٮ۪ٹھ ظُلم کوٚرُے، ژےٚ چھُسَے بہٕ اجازت دِوان، وۄتھ تھوٚد، ژٕ تہِ کر پَنُن دِفاع۔ وۄنۍ کیٛازِ گٔے یِم ژےٚ پٮ۪ٹھ حٲوی؟ ژوٗنٛکہِ چھُکھ ژٕ کمزور۔ اگر ژٕ طاقتور آسہٕ ہاکھ، ژےٚ سۭتۍ کرہن نہٕ یِم کینٛہہ۔ خوب، یہِ چھِ اکھ الگ داستان، ژٕ کٔمۍ بنووُکھ کمزور؟ مےٚ بنووکھا کِنہٕ پنٕنۍ پانن پانے بنوو؟ خوب، ژٕ بنیوکھ کمزور، 10 نفرو کوٚر طمع کہِ أمِس نِش چھُ یہِ نِمو أسۍ۔ یِہوٚے چھِ دٔلیٖل۔ وۄنۍ چھُکھ ژٕ کمزور، یا چھی ژےٚ وۄتھُن تہٕ دِفاع کرُن مطابق و فطرت، یُس ژےٚ فطرت ونان چھی، یا چھی ژےٚ یہِ بہانہٕ بناوُن کہِ خۄدایا، بہٕ ہسا کرٕ ہا واپس پنُن دِفاع کر، مگر بہٕ چھُس کمزور۔ اگر ژےٚ یہِ ووٚنُتھ، ژٕ چھُکھ نہٕ مومِن کینٛہہ۔ ژٕ چھُکھ نہٕ مومِن۔ کیٛازِ؟ وَإِنَّ اللَّهَ عَلَى نَصْرِهِمْ لَقَدِيرٌ۔ خۄدا چھُ تِمن، یِم لُکھ یِم مظلوٗم گٔے تہٕ پننہِ دِفاع خٲطرٕ اِستادٕ ؤتھۍ، تِمن خٲطرٕ چھُ خۄدا یہِ اعلان کران کہِ ییٚمہِ کایناتُک مٲلِک، تُہُنٛد خٲلق، تُہُنٛد بناون وول، تُہُنٛد رب چھُ قدرت تھاوان، بہٕ کرو تۄہہِ یٲری۔ مسلہٕ کیٛاہ چھُ؟ ایمان، ایمان، ایمان۔ آیا تۄہہِ چھُوا ایمان اتھ پٮ۪ٹھ کہِ خۄدا ہیٚکہِ میٲنِس دُشمنس ختم کٔرِتھ؟ آ، کتہِ سا، تِم چھنہٕ کتھے۔ مۄکلیو، کِہیٖنۍ کَرٮ۪س۔ اگر چھُو، نہیں کہِ بہٕ بیٚہمہٕ، وَلہٕ سا مٲرِو سا، مےٚ چھُ خۄدا صُبحن، نہ۔ بہٕ وۄتھٕ پننہِ تمام توان تہٕ قدرت سۭتۍ مقابلہٕ کرٕ دُشمنس۔ ایمان چھُم اتھ پٮ۪ٹھ، بہٕ چھُس کمزور، لڑان چھُس، اما مےٚ یُس پُشتِ پناہ چھُ، سُہ چھُ خۄداوندِ مُتعال۔ خۄدا چھُ نا، مےٚ کوٚر وعدٕ، بہٕ دِمہٕ ژےٚ۔ انبیاء ییٚلہِ تہِ آے، یِم یِم انبیاء آے، اکثر یِمو یِم کِتابہٕ اَنہِ، یِمو یِم شریعت اَنہِ، یِمن سۭتۍ اوس نہٕ کٕہٕنۍ۔ یِم ٲسۍ کمزور۔ رسول اکرم صلی اللہ علیہ وسلم مکس منٛز کیٛاہ لشکرا ٲس أمِس؟ کالہٕ اوس اکھ یِوان، یپٲرۍ حظ لگٲوہم کٔنۍ، صُبحن اوس یِوان، دنٛد حظ پھٕٹرٲیہم، کانٛہہ اوس یِوان، گرس حظ کوٚرہم لوٗٹھ، کانٛہہ اوس یِوان، مےٚ حظ اوس نیٚچوٗ، تٔمِس حظ لویہم۔ دۄہے ٲس یِہوٚے داستان۔ کُنہِ جایہِ اوس نہٕ پیغمبرس نِش کانٛہہ یِوان کہِ اَسہِ حظ مٲرۍ یِمن 20 نفر، 30 نفر ژھٕنۍ اَسہِ، یِم حظ ژھٕنۍ اَسہِ ییٚمہِ محلہٕ منٛز کٔڑِتھ۔ نہ، پرٛٮ۪تھ دۄہ ٲس یِہوٚے شکایت آسان، آز حظ لوے کِتھ کٔنۍ، آز حظ کوٚرُکھ ناسزا، آز حظ لگووُکھ ژھۄٹھ۔ خۄدِ پانہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد کُس برتاو اوس؟ کمزور ٲسۍ، مگر مٲدانس منٛز ڈٔٹِتھ ٲسۍ۔ ظُلم کوٚرہا، لوٗٹھ کوٚرہا، یہِ اوسُکھ تہِ نیوٗہَکھ، یہِ اوسُکھ تہِ نیوٗہَکھ، مگر پتھ کھٔتۍ نہٕ مٲدانس منٛز۔ کیٛازِ؟ ان اللہ علی نصرہم لقدیر۔ رسول اکرم صلی اللہ علیہ وسلم اوس یِمن فرماوان کہِ ییٚمِس خۄدایس کُن تُہۍ مےٚ نِنۍ چھُو، ییٚمہِ سٕنٛدِس دیٖنس تۄہہِ تھپھ کٔرٕو، تٔمِس چھُ طاقت واریاہ۔ آز نہٕ، پگاہ نہٕ، کٲلۍکٮ۪تھ نہٕ۔ کامیٲبی چھِ تِمن ہٕنٛز یِم حق کِس محاذس پٮ۪ٹھ ثٲبت قدم روزن۔ سُمیہ حظ مورُکھ، چھُنہ عمار، سُمیہ مورُکھ، یاسر مورُکھ، وۄنۍ کُس حظ روٗد ییٚتی، اکھ اکھ چھُ مران۔ اَڑیو حظ پھِر یَبٕے، تِم حظ ژٔلۍ۔ تِمو دوٚپ، ہے، وۄنۍ کوٗتاہ ظُلُم کَرو أسۍ برداش؟ متى نصر اللہ؟ سُہ خۄداے سٕنٛز یٲری کَتہِ چھِ؟ اَسہِ اوس نہٕ گُمانَس منٛز تھوٚومُت، مثلاً، سید حسن نصر اللہ یی، اَکہِ دۄہ بوزو أسۍ، أمِس تہِ کَرَن شہیٖد۔ اَسہِ اوس نہٕ گُمانَس منٛز تھوٚومُت اسماعیل ہنیَس مارَن کَتہِ، تٔمِس کَرَن شہیٖد ایرانَس منٛز۔ اَسہِ اوس نہٕ یہِ گُمانسٕے منٛز تھوٚومُت ٹاپ لیٖڈرشِپ ریزسٹنسٕچ گژھِ کٔژَن تام دۄہَن منٛز۔ یہِ اوس نہٕ اَسہِ گُمان، یہِ مۄکلیو حظ۔ یہِ حظ مۄکلیو سورُے، اَتہِ نہ حظ روٗد نہٕ کِہیٖنۍ، ہُہ مۄکلیو۔ اگر افرادن ہٕنٛدِ ختم گژھنہٕ سۭتۍ یِم چیٖز مۄکلہن، تیٚلہِ آسہِ ہا اسلام مکسٕے منٛز دفن گوٚمُت۔ یہِ آسہِ ہا تَمے دۄہ مۄکلیومُت، ییٚمہِ دۄہ یاسر تہٕ سُمیہ شہیٖد آیہِ کرنہٕ۔ سُہ کٔمِس گژھِ ہا جُرأت پتہٕ دوٚیمہِ دۄہ وۄتھِ ہا تھوٚد؟ یِمن چھُنہٕ، یِم چھِ تِتھۍ دُشمن، یِم چھِ اَسہِ اظہار، مطلب، مےٚ چھُنہٕ ییٚمِس سۭتۍ عقیٖدٕ رَلان، بہٕ ترٛاوٕ بیٛاکھ کانٛہہ عقیٖدٕ کَرٕ اختیار۔ یِم چھِنہٕ برداشی کران کہِ سٲنِس علاقس منٛز وَنہِ تہِ کانٛہہ یہِ نہٕ اَسہِ پسنٛد چھُ۔ أسۍ چھِ یِمن کُنہِ تہِ حدس تام ظُلم کرنہٕ خٲطرٕ آمادٕ، حتیٰ یِم قتل کرنہٕ خٲطرٕ چھِ۔ اَمہِ پتہٕ کیٛاہ کرِ اِنسان؟ اَمہِ پتہٕ کیٛاہ کرِ؟ زُو چھُ ساروی کھۄتہٕ ٹوٹھ، گرٕ چھُ ساروی کھۄتہٕ ٹوٹھ، ناموٗس چھُ ساروی کھۄتہٕ ٹوٹھ۔ ییٚلہِ اِنسانس زُوَس پٮ۪ٹھ واتہِ، گرس پٮ۪ٹھ واتہِ، مالس پٮ۪ٹھ واتہِ، اَتہِ نہ چھِ واریاہ کم یِم ثٲبت قدم روزان۔ اکثر چھِ، یہِ چھُ معقوٗل، کران کیٛاہ؟ یا چھُ کانٛہہ دَپان، بہٕ ہسا دِمہٕ زُو پَنُن، مگر گرِکۍ ہٮ۪کَکھ نہٕ دِتھ۔ یہِ تہِ چھُکھ، أڑۍ چھِ یِتھۍ تہِ۔ أسۍ ہسا روزو، تِتسٕے کالس روزو، ییٖتِس کالس سانٮ۪ن عیالس، سٲنِس مالس، سٲنِس یُس اَسہِ ناموٗس چھُ، تَتھ پٮ۪ٹھ مُشکِل گژھِ نہٕ، تیٖتِس کالس چھِ أسۍ کھڑا۔ ژٔٹِو سا گردن، مسلہٕ چھُنہٕ کینٛہہ، اور مہٕ گٔژھِو کینٛہہ۔ مُختٔلِف قٕسمٕکۍ لُکھ چھِ پرٛٮ۪تھ طرفٕکۍ۔ حضرت بلال رضی اللہ تعالیٰ، تٔمِس تھٲوٕکھ کٔنۍ سیٖنَس پٮ۪ٹھ، تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ تھووُکھ نٔنسٕے تاپَس۔ دوٚپہَس، ژٕ مہٕ وَن لا الہ، ژٕ پھیر اَمہِ نِش واپَس۔ ژےٚ کۄس حیثیت چھے؟ ژٕ چھُکھ غلام۔ کِہیٖنۍ مونُے۔ کنہِ لایق، ژھۄٹھ لویُکھ، سوشل بایکاٹ کوٚرُکھ، یہِ کینٛہہ تہِ تِہنٛدِس ذہنس منٛز اوس تہِ کوٚر تِمو، مٲرِکھ تام۔ پتہٕ وٲتۍ اوٚت پٮ۪ٹھ کہِ وۄنۍ مارون پیغمبرٕے، اوٚت پٮ۪ٹھ تہِ وٲتۍ۔ پیغمبرس یِوان برونٛہہ کنہِ، یا رسول اللہ، دۄہ کھۄتہٕ دۄہ چھِ حالات گژھان خطرناک، سنگین۔ اوٚتتھ تام ٲسۍ 10 نفرن سۭتۍ وۄتھان بیٚہوان، کتھ ٲسۍ پنٕنۍ واتان، آز چھِنہٕ ہٮ۪کان واتنٲوِتھ۔ اسہِ نِش چھِنہٕ دِوٲنی یِن، کٲنٛسہِ دِوان یِنَے۔ وۄنۍ کۭتِس کالس کٔرِو تِمن ترٛٮ۪ن ژۄن دۄہن تبلیغ؟ دۄہ کھۄتہٕ دۄہ چھُ محاصر چھُ سنگین گژھان، أسۍ ہٮ۪کو نہٕ سٔروایِو کٔرِتھ کِہیٖنۍ۔ یِم انن کُنُے پھش، یِم مۄکلاون سورُے۔ پیغمبرس فرمان، نہ، ییٚمۍ بہٕ یتھ مقامس پٮ۪ٹھ واتنووُس، ییٚمۍ مےٚ یہِ ذمہٕ دٲری دِژمٕژ چھِ، سُہ چھُ سُہ، ییٚمۍ سٕنٛدِس اتھس منٛز سورُے کینٛہہ چھُ۔ تٔمۍ چھُ مےٚ وعدٕ کوٚرمُت، تٔمۍ چھُ مےٚ وعدٕ کوٚرمُت، بہٕ کرو تۄہہِ یٲری، سۄ گژھِ۔ گُمانسٕے منٛز اوس نہٕ مُسلمانن مدیٖنہٕ کِنۍ لُکھ پتہٕ دپان تِم پیغمبرس، "ژٕ یہِ سون شہر۔" یہِ اوس نہٕ گُمانٕے کٲنٛسہِ۔ ذہنسٕے منٛز اوس نہٕ مُسلمانن کہِ اسہِ میلہِ سُہ دۄہ تہِ، ییٚتنس أسۍ آزٲدی سان شاہ ہٮ۪کو کھٲلِتھ تہٕ یہِ اوس نہٕ ہیوٚتمُتُے، ذہنٕے اوس نہٕ۔ خۄدا، تۄہہِ کیٛاہ چھُو کرُن؟ تۄہہِ چھُو مُختٔلِف محاذن پٮ۪ٹھ دُشمن یژھان ختم کرُن۔ تۄہہِ کیٛاہ چھُو کرُن؟ اگر تۄہہِ یہِ لوگوُ وَنُن، تقدیٖرس چھُ لیکھِتھ، وۄنۍ کیٛاہ کرو، کمزور چھُ، زٲنۍزیو، آسمانس منٛز چھِ تُہنٛدِ نابوٗدی ہٕنٛدۍ فرمان آمٕتۍ لیکھنہٕ۔ تۄہہِ بچایو نہٕ، نہ بچاونو نٮ۪ماز، نہ بچاونو زیارت، نہ بچایو حج، نہ بچاونو نذر نیاز، نہ بچایو عزادٲری، کٕہٕنۍ چیٖز بچایو نہٕ۔ کیٛازِ خۄدایَن چھُ وۄنۍ پانے تُہنٛدِ نابوٗدی ہُنٛد سامان۔ ییٚلہِ اِنسان پانہٕ وَنہِ بہٕ گژھٕ ختم، أمِس کُس بچایہِ؟ ییٚلہِ پانہٕ اِنسان آمادٕ گژھِ کہِ مےٚ چھُ وۄنۍ ختم گژھُن، ہوپ دَپُکھ مۄکلٲوُن، یہِ سیٖٹ دِمو بیٚیہِ کُنہِ جایہِ۔ اگر ایٖمان چھُ، أسۍ کرو جدوجہد، ولو کم چھِ، ولو سٲنۍ جدوجہد روزِ نہٕ تیٖژاہ، ولو یہِ چھِ واریاہ کم پایِچ، دُشمنس نسبت چھِ أسۍ واریاہ کمزور، مگر خۄداے سٕنٛدِ خٲطرٕ چھِ کران، خۄداے سٕنٛدِ مدتُک چھُ اَسہِ بروسہٕ۔ تُہۍ ہیٚکِو کربلا برپا کٔرِتھ۔ بالآخر پرٛٮ۪تھ أکِس چھُ اَکہِ دۄہ مرنُے۔ ییٚتہِ چھُنہٕ کٲنٛسہِ روزُن۔ کانٛہہ مَرِ آز، کانٛہہ مَرِ پگاہ، کانٛہہ مَرِ 10 وُہٕرۍ۔ یہِ چھُ اَسہِ سارنٕے۔ حالانکہ ہورٕ کَتھ ترٛاوو أسۍ، اورٕ چھا کینٛہہ نہ چھا کینٛہہ، مگر مَرُن چھُ سارنٕے۔ وۄنۍ یہِ مَرُن یُس چھُ، یہِ گوٚژھ توتہِ تیُتھ بَنُن، یُس کانٛہہ یاد تہِ۔ بہٕ زَن کَرٕ نہٕ کَتھ ظُلمَس خلاف، بہٕ مَرٕ نہ۔ کِنہٕ مےٚ دِن گارنٹی ژٕ روزَکھ زِندَے؟ بہٕ زَن کَرٕ نہٕ کَتھ ظٲلمَس خلاف، بہٕ مَرٕ نہ۔ بہٕ زَن بیٚہمہٕ ظٲلمَس بوٗٹھ تُلنہِ، بہٕ مَرٕ نہ۔ بہٕ زَن بیٚہمہٕ چاپلوٗسی کَرنہِ، بہٕ مَرٕ نہ۔ بہر صوٗرت چھُ مےٚ مَرُن۔ بہر صوٗرت۔ وۄنۍ چھُ وٕچھُن کہِ ژٕ چھُکھا یہِ زندگی یَژھان اَکھ آبروٗ مندانہٕ زندگی کَرٕنۍ کِنہٕ ذلت سۭتۍ بٔرِتھ، سۄ چھے ژےٚ وَتھ اختیار کَرٕنۍ۔ خۄدا چھُ وَنان، قطعاً مہٕ کر سرنڈر۔ مےٚ وُچھ ژےٚ پٮ۪ٹھ گوٚے ظُلُم، ژےٚ پٮ۪ٹھ کوٚر اَسہِ ظُلُم، ووٚتھ تھوٚد۔ بہٕ نہ حظ پوشہٕ نہٕ، بہٕ چھُسے پتہٕ کنہِ۔ ییٚمِس خۄدا پتہٕ کنہِ آسہِ، تٔمۍ سٕنٛز کامیٲبی چھِ حتمی۔ کر آسہِ سۄ چھَنہٕ کینٛہہ۔ أسۍ چھِنہٕ یور آمٕتۍ کہِ مےٚ تُل قدم، بہٕ بناو۔ نہ۔ أسۍ چھِ آمٕتۍ یور، ژےٚ چھی قدم تُلُن۔ یہِ قدم اندس تانۍ واتیا یا نہ، سۄ چھَنہٕ چٲنۍ ذِمہٕ دٲری کینٛہہ۔ ژےٚ چھی تُلُن، مُمکِن چھُ بیٛاکھ اکھ یی سُہ واتناوس۔ مگر ژٕ ییٚلہِ قدم تُلکھ، ییٚمہِ دُنیا گژھکھ، پگاہ گژھکھ خۄدایَس برونٛٹھ کنہِ، سُرخرو کہِ پروردگارا، مےٚ تُل قدم۔ بہٕ بیوٗٹھُس نہٕ ژھۄپہٕ کٔرِتھ، مےٚ تُل قدم۔ پتہٕ یہِ اندس تام ووتا یا نہ ووتا، سۄ چھَنہٕ میٲنۍ۔ میٲنۍ زندگی ٲس یِژٕے، مۄکلیوس۔ امام حسینس رٹیا پگاہ علیہ الصلوۃ والسلام خۄداے کہِ یزید کیازِ مورتھن؟ ژےٚ اگر شہید گوٚوکھ، یزید کیازِ اوس تختسٕے پٮ۪ٹھ بِہِتھ؟ عمر سعد کیازِ اوس یِتھَے کٔنۍ؟ ابن زیاد کیازِ؟ نہ۔ یا ابا عبداللہ، چٲنِس أکِس قدمس دِمہٕ بہٕ سٲرٕے کاینات۔ کیازِ چون قدم اوس واریاہ بوٚڑ۔ 1.5 وُہٕرۍ، 2 وُہٕرۍ موٗد یزید۔ بنی امیہ ہٕنٛز حکوٗمت گٔے تَمہِ پتہٕ تقریباً 7 وُہٕرۍ ختم۔ بنی امیہ کھۄتہٕ بدتر آیہِ، مگر امام حسین چھُ، قدم چھُ مسلہٕ۔ قدم چھُ مسلہٕ۔ یہِ قدم تُلہِ سُہ یُس نۄمن چیٖزن سۭتۍ لوے کھوے تھاوان آسہِ۔ یِم امیر المومنین قسمو خٲطرٕ یِمو تھوٚومُت آسہِ، پیغمبر خدا صلی اللہ علیہ وسلم قسمو خٲطرٕ، تِمن چھنہٕ یِم چیٚٹہِ، تِمن ترِ نہٕ یہِ فکرِ کینٛہہ۔ یِم نظریٲتی طریٖقس منٛز، یُس مےٚ گۄڈٕنیتھ عرض کوٚر، رہبر چھُ فرماوان، مأنوس گٔژھِو، قرآن چھُ بوٚڑ اکھ ایڈریس۔ أسۍ زن ونو کٲنٛسہِ، دپوس، ہے، دُنیہکٮ۪ن تحریٖکن مُتعلق اگر ژےٚ زانُن چھُے، انقلابن مُتعلق اگر ژےٚ، فلٲنۍ کِتاب پر، یِم زٕ کِتاب پر، ژےٚ گژھی پوٗرٕ زانکٲری کہِ دُنیاہس منٛز کم کم انقلاب آمٕتۍ چھِ۔ یہِ چھِ سیٚزٕے کتھ۔ اگر ژےٚ اجتماع مُتعلق یِتھ کٔنۍ پر، اگر ژےٚ ساینسس مُتعلق زانُن چھُ یِتھ کٔنۍ پر، اگر ژےٚ، کِتاب چھَنہ۔ اگر ژےٚ زانُن چھی ژٕ کُس چھُکھ، اگر ژےٚ زانُن چھی ژےٚ کِتھ کٔنۍ چھی زِندٕ روزُن، اگر ژےٚ زانُن چھی آبروٗ مندانہٕ زندگی کیٛاہ چھِ، اگر ژےٚ زانُن چھی یِم ژےٚ دُشمن چھی تِمن مُقابلس منٛز کِتھ کٔنۍ چھی کھڑا روزُن، قرآن پر۔ قرآن تاری ژےٚ فکرِ دلیل کیٛاہ چھِ۔ قرآن تاری ژےٚ فکرِ کہِ دُشمن کتنس کتنس چھی ژےٚ یژھان حملہٕ کرُن، ژےٚ ہایی قرآن، ژٕ کِتھ کٔنۍ کرکھ اتنس دفاع۔ دُشمن، یہِ چھُ مےٚ اکثر ییٚتنس یتھ ممبرس پٮ۪ٹھ ووٚنمُت، کٕہٕنۍ تہِ محاذ چھُنہٕ سٲنِس ذہنس منٛز ییٚتنس نہٕ دُشمن استادٕ چھُ۔ أسۍ چھِنہٕ کُنی۔ أسۍ چھِنہٕ کُنی، اَنٛد ہٮ۪تھٕے چھِنہٕ أسۍ کُنی۔ کیٛازِ چھِنہٕ کُنی؟ تقوی اجتمٲعی چھُنہٕ اَسہِ، فکرِ اجتمٲعی چھُنہٕ اَسہِ، اسلامِ اجتمٲعی چھُنہٕ اَسہِ کِہیٖنۍ۔ مِڈل ایٖسٹس منٛز چھِ وٕنکیٚس اُتھل پُتھل۔ خۄدا رٔچھِن، خۄدا رٔچھِن، خۄدا رٔچھِن، اگر حالات بدتر گٔے، دُنیا گژھِ أتھۍ سۭتۍ مُلوث۔ کٕہٕنۍ چیٖز بچہِ نہٕ۔ أسۍ دَپو، أسۍ چھِ کٔشیٖرِ منٛز، ییٚتہِ گژھِ کینٛہہ، نہ، اکھ نوٚوُے اکھ چیٖزا گژھِ۔ انٹرنیٹ چھُ وٕنکیٚس، اتھ منٛز چھِ دۄشوے درٕ پکان، اکھ چھُ حقُک، بیٛاکھ چھُ بٲطلُک۔ أسۍ چھِ امہِ محاذٕ نٮ۪بر، اسہِ نِش چھُ دۄشوے محاذن ہٕنٛز یِوان اورٕ۔ تہٕ اکھ آزاد انسان یُس چھُ، سُہ چھُ یِم دۄشوے چیٖز وٕچھِتھ پتہٕ اتھ پٮ۪ٹھ تحلیٖل کران۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، دپان، اُمت ہا، حالانکہ مفہوٗم امہِ حدیثُک، اُمت ہا چھِ فٲسد گژھان تمہِ ساتہٕ ییٚلہِ زٕ نفر فٲسد گژھن، اکھ حٲکِم، بیٛاکھ عٲلِم۔ یِم چھِ زٕ نفر، اگر یِم کُنہِ اُمتس منٛز فٲسد گژھن، اتھ اُمتس بچایہِ نہٕ حٲکِم تہٕ عٲلِم، کیٛازِ یِمنٕے اتھِ چھُ سورُے۔ یا گژھِ، مثلاً، اَسہِ چھُ بِلاخرٕ یِم عٲلمن سۭتۍ تہِ وابستگی، تہٕ وۄنۍ اگر کُنہِ جایہِ عٲلِم حٲکِم آسہِ، تیٚلہِ چھِ تٔمِس سۭتۍ زیادَے وابستہٕ، خصوٗصاً عٲلمن سۭتۍ۔ اکھ طبقہ چھُ، تِمن چھُنہٕ عٲلمن وٲلمن سۭتۍ وابستگی، تِم یہِ چھِ، تہِ چھِ پانہٕ یہِ چھِ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، زٕ، حق تہٕ بٲطِل۔ اما وٕنکیٚس چھُ بیٛاکھ تاوَن، وٕنکیٚس چھُ اکھ ترٛیٚیِم محاذ تہِ کھڑا گوٚمُت، سُہ تہِ کرو عرض۔ مِڈل ایٖسٹس منٛز کیٛاہ چھُ گژھان، ریزسٹنس کِتھ کٔنۍ چھِ پکان، مقاومت کِتھ کٔنۍ چھِ گژھان، شہادتہٕ کِتھ کٔنۍ چھِ گژھان، کمہِ خٲطرٕ چھِ گژھان، یہِ چھُ وٕنکیٚس واضح۔ اتھ پٮ۪ٹھ چھنہٕ کٕہٕنۍ تہِ بحث کرنٕچ ضروٗرت کینٛہہ۔ مگر ییٚتھۍ کٔشیٖرِ منٛز چھِ وٕنکیٚس تِم ممبر تہِ، تِم سٹیج تہِ، تِم جمعہ تہِ مُسلمانن منٛز، ییٚتنس لُکن تی یِوان وننہٕ چھُ، یُس نہٕ 1% تہِ حق تہٕ حقیٖقت چھُ۔ 1% تہِ نہٕ حق۔ لُکھ چھِ یِوان، یِمن چھُ اکھ ارادت اکھ، عقیٖدٕ اکھ کہِ جمعہ چھُ، اَسہِ ہسا چھُ نٮ۪مازِ منٛز شریٖک گژھُن۔ اَتہِ چھُ عٲلِم، اَتہِ چھُ خطیٖب، اَتہِ چھُ امامِ جمعہ، أمِس نِش ہسا رٹو أسۍ دیٖن، بیٚیہِ بوزو دُنیاہَس منٛز کیٛاہ چھُ گژھان۔ یہِ خطیٖب ییٚلہِ اَتھ ڈایسَس پٮ۪ٹھ یا بقولِ تِہنٛدِ ممبرَس پٮ۪ٹھ کھسان چھُ، تہٕ پَتہٕ چھُ یہِ اکھ ٹاپِک تُلان، أزِکۍ حالات کیٛاہ چھِ۔ یہِ چھُ یِتھ کٔنۍ پیش کران یِم کہِ یُس یہِ برونٛٹھ کَنہِ چھُ، أمِس چھُ، اگر نہٕ کِہیٖنۍ، أمِس چھُ کاڑِ نِوان کھُر۔ کیٛازِ یہِ چھُنہٕ فقط أمِس خطیٖب سٕنٛدِ زبٲنی یوت بوزان، یہِ چھُ انٹرنیٹَس پٮ۪ٹھ پانہٕ تہِ آسان ژھانٛڈان۔ مثلاً، یَتھ کٔشیٖرِ منٛز آو سید حسن نصراللہ، ییٚمہِ ساتہٕ شہیٖد گوٚو، تِمن آو مسخر تہِ کرنہٕ ییٚتھۍ کٔشیٖرِ منٛز۔ مثلاً، یوٗتاہ پست انسان کھسہِ جمعہ پرنہِ، یا مثلاً کتھ کرِ ییٚمِس نہٕ یہِ پتہٕے آسہِ حقیٖقت کیٛاہ چھِ، ییٚمِس نہٕ یہِ پَیی آسہِ کہِ یہِ اِنسان اگر کُنہِ منصبس پٮ۪ٹھ 30، 35، 32 ؤرین اوس، حدِ اقل دِمہٕ بہٕ 1 گٲنٛٹہٕ، بہٕ وٕچھِ أمۍ سٕنٛز لایف ہسٹری کیٛاہ، بہٕ وٕچھِ یہِ کَمہِ خٲطرٕ چھُ گرٕ پٮ۪ٹھ دربٕدر گوٚمُت، بہٕ وٕچھِ أمۍ کیٛازِ چھُ ترٛوومُت گرٕ بار، أمِس کیٛاہ دٔلیٖل چھِ، یہِ کَتہِ آمُت چھُ، کَتہِ درٛامُت چھُ۔ اصلاً اگر یوٗت بوٚڑ بم آو اَننہٕ تہٕ یہِ اکھ نفر مارنہٕ خٲطرٕ استعمال آو کرنہٕ، یَتھ یوٗتاہ قۭمَتھ چھُ، یہِ کُس نفر چھُ ییٚمہِ سٕنٛدِ مارنہٕ خٲطرٕ ییٖتیٛاہ رۄپَے آیہِ خرٕچ کرنہٕ؟ یہِ چھُنہ اکھ اِنسان چھُ، یہِ چھُ سیٚزٕے کتھا۔ تہٕ ییٚمہِ سٕنٛدِس شہادتس پٮ۪ٹھ اکھ مُلک چھُ جشن مناوان، کم سے کم گژھِ نہ یہِ ترُن، ییٚمِس کیٛاہ دٔلیٖل چھِ؟ نہ، عجیٖب غریٖب کیٛاہ تام سوشل میٖڈیاہَس پٮ۪ٹھ، خۄدا را، خۄدا را۔ گۄڈٕ تٔرۍتو تُہۍ، یعنی تُہۍ چھُوا تیٖتۍ وۄنۍ پست گٔمٕتۍ دُشمن سٕنٛدِ پروپاگنڈا سۭتۍ، تۄہہِ چھُو نہٕ وۄنۍ اَتھے یِوان کینٛہہ۔ ہمدردی چھَنہٕ ضوٚرَتھ۔ أسۍ چھِنہٕ سید حسن نصرُلٕنۍ کَتھ کَران اَمہِ موٗجوٗب یہِ چھُ شیعہ۔ یہِ لوٚگ چھَپہِ غزہ کٮ۪ن لُکَن۔ تِم کَم چھِ؟ تِم چھِ سُنی۔ تِم چھِ سُنی۔ یِم وۄنۍ شہیٖد گٔے، ظٲہِرَن یِم سُنی ٲسۍ، اسماعیل ہنیہ، یحییٰ سنوار، یِم کَم چھِ؟ یِم چھِ أمِس مانان لیٖڈر۔ یِم چھِ أمِس دٔچھِنۍ کھووُرۍ آسان۔ یہِ چھِ اَکٲے کٔڑی اَکھ۔ یہِ جنگ سید حسن نصراللہ لڑان چھُ، سُے چھُ شہیٖد سنوار تہِ لڑان، سُے چھُ اسماعیل ہنیہ تہِ۔ کُنُے جنگ چھُ۔ آزٲدی مسجد الاقصی۔ ییٚلہِ عٲلِم فٲسِد گژھِ نا، یہِ چھُ اِنسان سُنٛد ذہن فٲسِد کران۔ ییٚلہِ اِنسان سُنٛد ذہن فٲسِد کرِ، اَتہِ چھُ فساد وۄتھان، اَتہِ چھُنہٕ حق یِوان اَتھِ کینٛہہ۔ اَمہِ کھۄتہٕ چھِ بہتر تِم، یِم نہٕ یِمن عٲلمن ہُنٛد مانان چھِ کِہیٖنۍ۔ گٔژھتو یورپ وٕچھتو، راتھ تہِ اوس، آز تہِ چھُ، صُبحن تہِ چھُ، بٔڑۍ بٔڑۍ پروٹیسٹ۔ کٕہٕنٛدِ خٲطرٕ؟ مُسلمانن ہٕنٛدِ خٲطرٕ۔ تِم کیٛاہ پانہٕ؟ تِم دَپان، یہِ مذہب چھُنہٕ کانٛہہ، مۄکلوو دُنیاہَس منٛز، یہِ گوٚو فضوٗلیاتو منٛز۔ یہِ دیٖن و مذہب، أسۍ چھِنہٕ اَتھ سۭتۍ۔ مگر کیٛازِ؟ 42، 43 ساس لُکھ آیہِ مارنہٕ۔ وٕنکیٚس چھِ میٖزٲیِل یِوان لگاونہٕ، چاہے لیبنانَس پٮ۪ٹھ، چاہے غزہَس پٮ۪ٹھ، ریسِڈٮ۪نشَل ہاوسَن پٮ۪ٹھ، ییٚتنَس یِم بِچٲرۍ پناہ گُزیٖن روزِتھ چھِ، ییٚتنَس یِم بِچارٮ۪ن یِمَن نہٕ گَرٕ۔ اَکھ رِپورٹ آو راتھ، UN survey چھِ، 350 ؤری لَگان غزہَس توٚت واتنَس، یوٚت سُہ پَرُس 7 اکتوبر اوس۔ اَتہِ چھُنہٕ کِہیٖنۍ۔ دوٚیِم ٹارگیٹ چھُ لیبنان۔ تَتہِ تہِ کیٛاہ چھُ گژھان؟ تَتہِ چھُ اکھ نفر مارنہٕ خٲطرٕ 100 نفر یِوان گۄڈٕنٮ۪تھ مارنہٕ۔ اکھ بِلڈِنٛگ والنہٕ خٲطرٕ چھِ اکھ محلہٕ یِوان ختم کرنہٕ۔ 65 ٹن، 92 ٹن، 2 ٹن، یِم بم چھِ گژھان وٕنکیٚس استعمال کمن پٮ۪ٹھ؟ لُکن پٮ۪ٹھ۔ یِم سٲنۍ خطیٖب، یِم سٲنۍ واز خوان، یِم یہِ یہوٗد و نصاران ہٕنٛز دٔلیٖلہٕ پران قرآنن منٛز چھِ، یِمن چھُنہٕ تران فِکرے آز کیٛاہ دٔلیٖل، یِمن چھُنہٕ تران فِکرے۔ اصل واضح چھُ، یُس یہِ جنگ چھُنہ، یہِ چھُ واضح۔ وۄنۍ چوٗنٛکہِ مُسلمان چھِ بِچارٮ۪ن دۄن رکعت نٮ۪مازن منٛز، أمِس چھِ بِچارس تسبیح وسبیح یِوان پھِرنہٕ، یہِ چھُ دَپان سورُے چھُ۔ آز بوٗزیو نتن یاہوٗ سُنٛد بیان۔ نتن یاہوٗ چھُ پانس ونان، بہٕ ہسا چھُس نُمایندٕ دُنیہکٮ۪ن تِمن سوسایٹین ہُنٛد، تِمن افرادن ہُنٛد، یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، یِم آزاد چھِ۔ بہٕ چھُس نُمایندٕ تمام تمدنن ہُنٛد، یِم یتھ دُنیاہس منٛز وٕنکیٚس چھِ۔ کمن مُقابلہٕ؟ یِم ہسا تمدنس خلاف چھِ، یِم ہسا انسٲنیتس خلاف چھِ، یِم ہیوٗمن ویلیوٗزن خلاف چھِ۔ یہِ کُس چھُ ونان؟ یہِ چھُ ونان سُہ، ییٚمہِ سٕنٛدِس حُکمس پٮ۪ٹھ تقریباً 11,000 شُرۍ مارنہٕ۔ یہِ چھُ ونان سُہ، ییٚمہِ سٕنٛدِس حُکمس پٮ۪ٹھ 43,000 نفر مارنہٕ آے، 1 لچھ لُکھ زخمی چھُ، کۭتۍ تام ساس لاپتہ چھِ۔ تِمن چھنہٕ پَیی، ملبس تل چھِ، پَیی چھنہٕ زِندٕ چھا کِنہٕ۔ یہِ چھُ تِمن، أمۍ سٕنٛدِس فرمانس تحت چھِ تِمن شُرٮ۪ن ماران، یِمن 4 دۄہ، 5 دۄہ گٔمٕتۍ چھِ یتھ دُنیاہس منٛز آمتِس۔ سِولایزیشن ہٕنٛز کتھ یُس کران چھُ، یہِ چھُ قومن تباہ کران۔ یہِ چھُ ونان، یُس اسہِ سۭتۍ چھُ، یِہوٚے ہسا چھُ تہذیٖب یافتہٕ، یُس اسہِ ساتھ دی، یِہوٚے ہسا چھُ سِولایزڈ، یُس اسہِ خلاف چھُ، یِم ہسا چھِ انسٲنیتٕکۍ دُشمن۔ انسٲنیتٕکۍ دُشمن کم چھِ وۄنۍ؟ حزب اللہ، انسٲنیتٕکۍ دُشمن چھِ حماس، انسٲنیتٕکۍ دُشمن چھِ ایران، انسٲنیتٕکۍ دُشمن چھِ یمن۔ کُس یمن؟ یُس یمن کر متمدن اوس، یتھ تمدن، سِولایزیشن، ثقافت کر ٲس؟ ییٚلہِ انسانن بود و باش لوگ کرُن۔ عراق، گۄڈٕنِچ سِولایزیشن چھِ أتی بنیمٕژ، ییٚتنَس انسانن لوگ لسُن بسُن ہیٚچھُن، ییٚتہِ پٮ۪ٹھ پتہٕ دُنیاہس آو وننہٕ کِتھ کٔنۍ گژھِ لسُن بسُن۔ تِمن چھُ آز یہِ ونان، یہِ انسٲنیتُک قٲتِل یُس مےٚ سۭتۍ چھُ، سُے ہسا چھُ سِولایزڈ، یُس مےٚ خلاف چھُ، سُہ ہسا چھُ انسٲنیتس خلاف۔ واضح گٔے، امریکہ چھُ پُشتہٕ پنٲہی پٮ۪ٹھ، بم چھُ دِوان امریکہ، لگاوان چھُ اسرائیل۔ فرق چھِ یِژٕے یٲژ۔ سپلاے چھِ گژھان امریکہ پٮ۪ٹھ، لگاوان چھُ۔ امریکہ چھُ وَنان، "ژٕ وَن، ژٕ کیٛاہ چھُکھ وَنان؟" وَنان، "بہٕ تہِ چھُس وَنان، جان گوٚو سیٖز فایر کَرُن، پَزِ ہا نہٕ یِم کَرُن۔ بم کیٛازِ چھِ حظ دِوان؟ پونٛسہٕ کیٛازِ چھِ حظ دِوان؟ ژٕ اگر أمِس پُشتہِ پنٲہی کَرَکھ نہٕ، یہِ ہیٚکہِ نہٕ یِم کار کٔرِتھ۔" ہے نہ، ضروٗرت چھُنہ آسان اَسہِ، یِم سٲنۍ مفادات چھِ مِڈل ایٖسٹَس منٛز، تَمہِ خٲطرٕ چھُ ضروٗری وجوٗد اسرائیل۔ ولو چھُ یہِ اسرائیل 40,000 نہٕ کینٛہہ، 4 ملین لُکن تہِ مٲرِن، أسۍ ہٮ۪کو نہٕ أمِس حمایت واپس نِتھ۔ ہے، یِم لُکھ ہا چھِ بے گۄناہ، مٲرِنکھ، أسۍ کیٛاہ کرو؟ اسرائیل چھُ اکھ پاور اکھ۔ یہِ ووٚتھ أکِس لۄکٹِس بقولِ أمۍ سٕنٛدِ مِلٹنٹ جماعتس خلاف۔ سۄ مِلٹنٹ جماعت چھِ وُنہِ تِتھَے کٔنۍ، تِم مۄکلے نہٕ کِہیٖنۍ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ تی بالکل زٕ جنگ چھِ۔ آ، وۄنۍ چھُ واضح، اَکہِ طرفہٕ چھُ اسرائیل، امریکہ، بیٚیہِ یِم تٔمۍ سٕنٛدۍ حٲمی۔ بیٛاکھ اَنٛد چھُ ایران، یمن، لبنان، حزب اللہ، حماس، بیٚیہِ یِم تِہِنٛدۍ حٲمی۔ تِمن کُس چھُ گۄڈٕ حٲمی؟ یِمے کٔژ تام زٕ ترٛےٚ مُلک چھِ یِم تِمن سۭتۍ، بیٚیہِ سیٖریا۔ یِم چھِ زٕ، یِم لڑان چھِ۔ بیٚیہِ چھُ عیان وٕنکیٚس، وٕنکیٚس چھُنہٕ أچھ وٹنٕچ کتھ کینٛہہ۔ رہبر معظمن فرموو راتھ کہِ 10,000 معصوم بچہِ مارٕنۍ، یِم معصومیتٕکۍ مظہر چھِ۔ یہِ کُس اصوٗل، کمہِ سِولایزیشن تہٕ تمدنُک اصوٗل چھُ ونان، لۄکٕٹۍ بچہِ، یِمو نہٕ وُنہِ کِہیٖنۍ وُچھمُت چھُ، یِم چھِ ذبح کرٕنۍ؟ یہِ چھُ سُہ یُس الہی تہذیٖبس، تمدنس خلاف اکھ ووٚتھ نا، کہِ أسۍ ہسا دِمو تۄہہِ نظریہ، تُہۍ کٔرِو تتھ پٮ۪ٹھ زندگی۔ یورٕ چھُ قرٲنی، یورٕ چھُ غٲر قرٲنی، یِمن چھُ پانہٕ ؤنۍ جنگ۔ یِم چھِ وٕنکیٚس اوٚت پٮ۪ٹھ وٲتمٕتۍ کہِ أسۍ ہسا ہٮ۪کو، ہٮ۪کو کیٛاہ، اَسہِ چھُ کرٕنۍ پنٕنۍ تہذیٖب نٲفذ پوٗرٕ دُنیاہس پٮ۪ٹھ، اگر تمہِ خٲطرٕ اَسہِ تُہۍ قتل تہِ پیٚمو کرٕنۍ۔ یہِ رُکہِ أتی۔ نتن یاہوٗہن ووٚن، بہٕ چھُس تمام دُنیاہس منٛز یِم تہِ یہوٗد چھِ، بہٕ چھُس تِمن وَنان، تھوٚد ؤتھِو۔ یِہٕنٛز کٔژ آبٲدی؟ یہِ چھُنہٕ کِہیٖنۍ۔ اگر یِتھ کٔنۍ امام خمینی فرماوان چھُ کہِ اگر اکھ اکھ بالٹیٖن آب تُلن، پتہٕ اگر ترٛاوَن، یِم گژھن، یِم چھِنہٕ تیٖتیٛاہ۔ ییٖژاہ یہِ لۄکٕٹ آبٲدی پھٲلٲیِتھ دُنیاہَس منٛز، یہِ چھُ وٕنکیٚس وَنان، حالا یہِ چھُنہٕ پانہٕ تمام یہوٗدٮ۪ن ہُنٛد سربراہ، یِتھ کٔنۍ یہوٗد چھِ أمِس خلاف وٕنکیٚس پروٹیسٹ کران۔ یہِ چھُ وَنان تمام یہوٗدۍ یِم دُنیاہَس منٛز چھِ، تِم ؤتھِو، یِم تمدنن تہٕ انسٲنیتس مُخٲلِف چھِ، یِم کٔرِوکھ پتھ۔ بیٚیہِ ہسا چھُس بہٕ تمام پننٮ۪ن ایلایزن ونان، یِم یژھان چھِ کہِ انسٲنی اقدار گژھن دُنیاہس منٛز زِندٕ روزٕنۍ، اسہِ کٔرِو مدد۔ یِم چھِ زٕ واضح۔ یُس مےٚ ترٛیٚیِم ووٚنوُ، ترٛیٚیِم گوٚو بیٛاکھ نموٗدار۔ ترٛیٚیِم فرنٹ بنیو، تِمو دوٚپ، نہ کرو أسۍ یٲری پننٮ۪ن مُسلمانن، نہ ہٮ۪مو أسۍ دُشمنی اسرائیلٕچ مٔلۍ، أسۍ کرو مسجدن منٛز دُعا۔ خۄدایا، ییٚمہِ شب کہِ برکت، ییٚمہِ دۄہ کہِ برکت، ییٚمہِ ساعت کہِ برکت، یِمن کر نصرت و فتح۔ تُہۍ تھوٚد کیٛازِ ؤتھِو نہٕ؟ نہ، تیٖژاہ ہٮ۪کتھا چھَنہٕ کینٛہہ۔ اَسہِ چھُ یہِ مونمُت کہِ أسۍ ہٮ۪کو نہٕ اسرائیل و امریکہ و یِم أمۍ سٕنٛدۍ ایلایز چھِ، أسۍ ہٮ۪کو نہٕ أمِس خلاف جنگ لٔڑِتھ۔ یِم چھِ تِم جایہِ ییٚتہِ مسجدن منٛز قرآن پرنہٕ چھُ یِوان، ییٚتہِ لۄکچہِ سوٗرٕ نٮ۪مازن منٛز چھَنہٕ پرنہٕ یِوان، بلکہِ چھِ رکوع، اکھ اکھ رکوع نٮ۪مازن منٛز پرنہٕ یِوان۔ یِم چھِ تِم جایہِ ییٚتنَس قٲری قرآن چھِ، ییٚتنَس حٲفظ قرآن چھِ، یِم چھِ تِم جایہِ۔ یِم چھِ تِم مُلُک یَتھ منٛز کثیٖر آبٲدی مُسلمانن ہٕنٛز چھِ۔ یِم چھِ تِم مُلُک ییٚتنَس مُتبرک مکان مُسلمانن ہٕنٛدۍ چھِ۔ یِم چھِ تِم، اگر یِم یِکوَٹہٕ گژھن، کٔژَن تام گٲنٛٹَن منٛز گژھِ فٲصلہٕ، اگر یِم یِکوَٹہٕ گژھن۔ مگر نہ چھِ یِم دِوان یِمن ساتھ۔ ییٚلہِ یِم چھِکھ وَنان، اَہَن، یا دُشمَن ہا چھُ، یا چھُ اِسلامَس خلاف، یا چھُ مُسلمانَن خلاف، دَپان چھِ، کینٛہہ چھُنہٕ پَرواے، أسۍ دِمو نہٕ پَنٕنۍ اِیر سپیس یوٗز کرنہٕ کِہیٖنۍ۔ خب، ییٚلہِ أمِس اِیر سپیس چٲنۍ یوٗز آسہِ کَرٕنۍ، یہِ کَری نہٕ ژےٚ گۄڈٕنٮ۪تھ رِکویسٹ کینٛہہ، کیٛازِ أمۍ سُنٛد نیچرٕے چھُنہٕ تہِ۔ یہِ چھُنہٕ رِکویسٹ کَران، یہِ یی تُلہِ پَنٕنۍ جہاز چانہِ، ژٕ کَران زیادٕ اَکھ بم لگایی ژےٚ تہِ۔ ژےٚ تہِ کَری أتھۍ منٛز، دَپی، یہِ ہسا چھُ اینٹی سِوِلایزیشن۔ تہٕ یُس یہِ مٔنٛزِم گرُپ چھُ، یہِ چھُ شریٖک تِمن ظٲلمن، یِم وٕنکیٚس ظُلم کران چھِ مُسلمانن پٮ۪ٹھ۔ در حالانکہ أسۍ وَنو کہِ أسۍ حُسنِ ظن تھاوو، نہ چھِ یِہٕنٛز رۄپَے لگان، نہ چھِ یِہٕنٛدۍ افراد اور گژھان، نہ چھُ کینٛہہ، مگر یِم چھِ شریٖک۔ یُس قتل غارت اسرائیل وٕنکیٚس فلسطیٖنس، لبنانس، یمنس، یِمن یِمن جاین کران چھُ، چھُ سعودی عرب ٲسِن، چھُ مصر ٲسِن، چھُ اردن ٲسِن، چھِ یِم سارے کنٹریز یِم چھِ، یِمو دۄیو ترٛیٚیو بغٲر، یِم چھِ شریٖکِ جُرم یِمن۔ یہِ قتل، یہِ خوٗن چھُ یِہنٛدِ گردن پٮ۪ٹھ۔ اسرائیل چھُ وٕنکیٚس لُکن، تُہۍ وٕچھِو فرانسس تام ہیوٚتُن کیٛاہ تام ذہنس منٛز، فرانسس تام، دوٚپُکھ، ہے، یِمن مہٕ دِیِو ہتھیار، یِم چھِ شُرٮ۪ن ماران۔ فرانسس تام، سعودی عربس آو نہٕ ذہنس منٛز کِہیٖنۍ۔ اردنس آو نہٕ۔ اردن چھُ، اگر یورٕ راکٹ وسان اور فلسطیٖن کُن، اردن چھُ مٔنٛزۍ ترٛاوان راکٹ، کران یِمن ختم۔ کیٛاہ سا؟ مےٚ چھِ وفادٲری کرٕنۍ کٔمۍ سٕنٛز؟ اسرائیل سٕنٛز۔ واضح، یہِ چھُ واضح جنگ، اتھ منٛز چھُنہٕ کِہیٖنۍ۔ وۄنۍ یِمن وۄنۍ شفاف سٲزی کرٕنۍ ٲس، یِمن لُکن فکرِ تارُن اوس، ہے، یہِ نہ چھُنہٕ جنگ فقط اسرائیل لبنان، اسرائیل فلسطیٖن کینٛہہ، یہِ حظ چھُ جنگ پوٗرٕ دُنیاہس منٛز۔ تِم چھِ لٔگمٕتۍ کہِ یِم چھِنہ عبداللہ ابن سبا سُنٛد قوم، یِم چھِنہٕ، یِمن مُسلمان وننُے چھُ غلط۔ تِم چھِ لٔگمٕتۍ یِژھ ذہنیت بناوُن۔ کیٛازِ کھجل تہٕ رسوا گٔے نا، خۄدایَن دِوتھ وٲجِکھ نا، ناموٗس تِہُنٛد آو لوٗٹ۔ اگر أسۍ وۄنۍ فرقہٕ حساب، مذہب حساب کتھ کرو، غزہس منٛز کم چھِ؟ تِم چھِنہٕ اہلِ سُنت۔ تتہِ کُس شیعہ چھُ؟ تتہِ کم چھِ تِم یِمو امیر المومنین سُنٛد کلمہٕ پوٚرمُت؟ تتہِ چھِنہٕ سٲری اہلِ سُنت۔ اگر تتہِ أکِس زنانہِ ناموٗس لوٗٹنہٕ آو، یہِ گوٚو نا 2 ارب مُسلمانن ہُنٛد ناموٗس۔ اگر اکھ شُر مارنہٕ آو، یہِ مورُکھ نا 2 اربن، یہِ مٲرِکھ نا 2 ارب، کتہِ چھِ؟ تھوٚد ؤتھۍزیو، یِم ٹینک یِم گرِ چھِو تھٲومٕتۍ، یِم فایٹر جٹ یِم گرِ چھِو تھٲومٕتۍ، یِم ہتھیار یِم گرن منٛز چھِو تھٲومٕتۍ، ؤتھۍزیو، کٔرۍزیو۔ اتہِ کم ؤتھۍ؟ اتہِ ؤتھۍ تِمے کہِ یا علی شۄنٛگان کیٛازِ چھُکھ نہٕ؟ بہٕ چھُس دَپان، اگر بہٕ نِندٕر ترٛاوٕ، اکھ یتیٖم آسہِ ودان۔ اتہِ ؤتھۍ یِمے۔ دوٚپُکھ، تۄہہِ کیٛاہ گوٚو؟ دوٚپُکھ، أسۍ کُس بُتھ دِمو؟ اَسہِ چھُنہ بُتھ دیُن۔ یحییٰ سنوار شہیٖد، تِہُنٛد فرماوُن چھُ، مےٚ چھُ قول امیر المومنین سُنٛد، سُنی اہلِ سُنت نفر، مےٚ چھُ قول امیر المومنین سُنٛد یاد، یہِ فرماوان چھُ، اکھ دۄہ چھُ چون، اکھ دۄہ چھُ ژےٚ خلاف۔ یا یِتھ کٔنۍ کہِ أکِس دۄہس چھِ ژےٚ خۄدایَن زندگی لیٚچھمٕژ، اگر تمام دُنیا تہِ یژھی مارُن، ژےٚ ماری نہٕ کٕہٕنۍ۔ اکھ دۄہ چھُے ژےٚ موت، تَمہِ دۄہ اگر تمام دُنیا تہِ یژھی ژےٚ بچاوُن، ژٕ بچکھ نہٕ۔ وۄنۍ وٕچھ ژٕ موت کیٛاہ چھُ، مےٚ چھُ کرُن موت انتخاب۔ نُماد، سِمبل بنیو تٔمۍ سُنٛد صوفس پٮ۪ٹھ بِہِتھ سُہ لٔکرِ ٹُکرٕ تُلُن، سُہ لگاوُن ڈرونس۔ طوٗفان ووٚتھ تَمہِ سۭتۍ۔ کیٛاہ سا؟ أمۍ رٔٹ وَتھ سۄے یۄس مکتبہ اہل بیتٕچ چھِ۔ أمۍ رٔٹ وَتھ سۄے۔ سید حسن نصراللہ ٲسۍتن، سید صفی الدین ٲسۍتن، اسماعیل ہنیہ، یِم تہِ شہدا یِم اَتھ منٛز گٔے، طوفان الاقصیٰ ہس منٛز، اَمہِ برونٛٹھ گٔے، یِم کۄس وَتھ چھِ نا کربلا؟ أمی یحییٰ ہن ووٚن نا، دوٚپنکھ، یا چھُ اَسہِ فلسطین آزاد کرُن یا گژھِ ییٚتہِ کربلا۔ أمی ووٚن نا۔ أمۍ کتہِ اوٚن، اَمہِ جہادُک کانسیپٹ کتہِ اوٚن؟ سعودی عربہٕ منٛز اوٚن نہٕ۔ کتہِ اوٚن؟ یِم یمنٕکۍ یِم چھِ چپنہِ لٲگِتھ، یِمو بیلسٹک میزایل بنٲے، یِمو ووٚن أسۍ، یُس آغاز ووٚن، ییٚلہِ انسان ونہِ نا بہٕ ہٮ۪کہٕ، سُہ چھُ ہٮ۪کان۔ بہٕ ہسا ہٮ۪کہٕ کٔرِتھ، سُہ چھُ کران۔ یِمن بِچارٮ۪ن نہٕ کِہیٖنۍ، یِم ؤتھۍ کۄٹھٮ۪ن پٮ۪ٹھ، آز بنے یِم بڑٮ۪ن بڑٮ۪ن طاقتن خطرٕ، یِمو کتہِ اوٚن؟ یِم کم چھِ؟ یِم چھِنہ اَمے مکتبٕکۍ شُرۍ؟ یِم چھِنہ امام حسین مکتبٕکۍ شُرۍ؟ یِم چھِ تی یہِ قرآن ونان چھُ، بہٕ چھُسو تۄہہِ پتہٕ، تُہۍ ؤتھِو، تھوٚد ؤتھِو، بہٕ چھُسو تۄہہِ پتہٕ۔ اکھ ظُلم چھُ گژھان، یِم قتلہٕ غارت گژھان، بیٛاکھ ظُلم چھُ گژھان یِتھٮ۪ن خطیٖبن، یِتھٮ۪ن لیکھن والٮ۪ن، یِتھٮ۪ن عٲلمن ہٕنٛدِ زبٲنۍ، یِم اتھ بڑٕ بدل طریٖقہٕ پیش کران۔ مکتبِ تشیع چھُ مکتبِ شہادت۔ اگر مرنہٕ سۭتۍ تحریٖک آسہِ ہا مران، یہِ مکتب آسہِ ہا کربلاہس منٛز دفن گوٚمُت۔ یہِ چھُنہٕ افرادو سۭتۍ کار پکان پتہٕ، اتھ چھِ قۄربٲنی پٮ۪وان۔ ییٖژاہ قۄربٲنی دِمو، تیوٗت چھُ اتھ حیات میلان۔ کُنہِ قلیٖل وقتہٕ خٲطرٕ چھُ باسان نۄقصان گوٚو۔ سید حسن نصراللہ ہیوٗ نفر، یُس لۄکچارٕ پٮ۪ٹھ أتھۍ سۭتۍ روٗد، یُس اکھ مجسمہٕ بنیومُت اوس ریزسٹنٹ تہٕ مقاومتُک۔ خوب، سید حسن نصراللہ گوٚو شہیٖد، مقاومت مۄکلے؟ نہ، قطعاً نہٕ۔ یہِ رہبر فرماوان، حزب اللہ گژھِ دۄہ کھۄتہٕ دۄہ زیادٕ قوی۔ بالکل گوٚو۔ گۄڈٕنِکہِ ہفتہٕ اوس باسان لبنانس منٛز کیٛاہ تام ہیوٚت بوٚڑ اثرا پیوٚو، ظٲہِر کِنۍ مۄکلیو حزب اللہ۔ نہ، دوٚیمہِ ہفتہٕ پٮ۪ٹھ گوٚو بیٚیہِ تی۔ کہِ بعضیو ووٚن، دوٚپُکھ، ہے، اَسہِ چھُ باسان سید حسن نصراللہ چھُ زِندَے، یِم حملہٕ چھِ تٔمۍ سٕنٛدِ کمانڈِ منٛز گژھان۔ گوٚو، کُس تام چھُ پتہٕ کنہِ یُس کمانڈ کران چھُ، سیٚزٕے کتھا۔ اسرائیلس چھُ بقاوُک جنگ۔ اسرائیل چھُ do or die۔ اسرائیل چھُنہٕ وٕنکیٚس بیک فُٹس پٮ۪ٹھ یِنس تیار۔ اسرائیلس اگر اکہِ وقتہٕ 20 نفر ونہن، یہِ اوس ٹینک وینک تُلان ژلان، آز مۄکلے أمِس راتھ دۄہس منٛز گٔے کۭتۍ تام ٹینک۔ یِم ٹینک چھِنہٕ معموٗلی یِم سٲنۍ ٹینک کینٛہہ، یہِ چھُ اکھ بٔڑ بار اکھ ٹیکنالوجی اکھ۔ کۭتیاہ نفر موٗدۍ یِہِنٛدۍ۔ آز چھُنہٕ اسرائیل بیک فُٹس پٮ۪ٹھ یِنس تیار کینٛہہ۔ آز چھُ اسرائیل دپان، نہ، یا زینہٕ یا گژھٕ ختم۔ کیٛازِ اگر بہٕ واپس کھوٚتُس، مےٚ مۄکلیو سورُے، أمِس ژلن سٲری۔ یہِ چھُ آمُت تمام پنٕنۍ ہتھیار ہٮ۪تھ مٲدانس منٛز۔ یہِ چھُ یژھان یمن رٹُن، یہِ چھُ یژھان لبنان رٹُن، یہِ چھُ یژھان سیریا رٹُن، ٲخری ٹارگیٹ چھُ أمِس ایران۔ أمِس چھُ یہِ کرُن۔ یہِ چھُ واضح چیٖز۔ چوٗنٛکہِ ایرانن چھُ پنُن مقصد بنوومُت، اسرائیل گژھِ نہٕ یتھ مِڈل ایٖسٹس منٛز وجوٗد آسُن امیُک، یہِ چھُ آز نتہٕ پگاہ ختم کرُن۔ اسرائیلن چھِ بدل طریٖقہٕ، بدل مُختٔلِف جاین پنٕنۍ یِم محاذ کھوٗلمٕتۍ۔ ہتھیار کم چھِ، امہِ محاذس پٮ۪ٹھ لڑان کم چھِ اسرائیل کہِ بجایہِ؟ مُسلمان۔ یِم آز ژھۄپہٕ کٔرِتھ چھِ۔ یِمن نہٕ 40,000 لُکن ہٕنٛز، 43,000 لُکن ہٕنٛدۍ خوٗن اَتھِ یِوان چھُ۔ یِمن نہٕ کِہیٖنۍ اَتھِ یِوان۔ یِم چھِ در واقع حمایت کران اسرائیل کِس قتل و غارتس۔ ہُم چھِ سربُلند، یِم چھِ سرفراز، یِم چھِ شہیٖد گژھان، اکھ چھُ گژھان، بیٛاکھ چھُ یِوان۔ یہِ وَتھ روزِ نہٕ خٲلی کینٛہہ۔ یہِ شہیٖد چھُ، أمۍ سٕنٛز کٲمٕے چھُ، أمۍ چھِ وَتھٕے کٔرمٕژ سۄ اختیار۔ یہِ چھُ صُبحن شامن آسان خۄدایَس منٛگان کہِ پروردگارا، مےٚ گٔژھ شہادت۔ امیر المومنین اوس پیٖنٛتہِ پھِرِ پھِرِ یِوان أمۍ پیغمبر اکرم صلی اللہ علیہ وسلم خدمت منٛز، یا رسول اللہ، جنگ مۄکلیو، علی چھُ زِندَے۔ یا رسول اللہ، یُتھ بوٚڑ معرکہٕ آو، امیر المومنین چھُ زِندٕ، یہِ کیٛاہ دٔلیٖلہ؟ مےٚ چھُنہ شہیٖد گژھُن؟ یِمن چھُ طلب امہِ شہادتٕچ۔ یِمن چھُ باسان پننہِ جایہِ عٲب، اگر یِم أمۍ سٕے یحییٰ سنوار، مےٚ چھا مرُن ہارٹ اٹیک سۭتۍ، مےٚ چھا مرُن کووِڈ سۭتۍ؟ یِم چھِ پننہِ پانس زانان، یہِ چھِ عٲب یِمن۔ ییٚمۍ زندگی گُزٲرمٕژ آسہِ مُجاہدتس منٛز، لُکن ہٕنٛدِس خدمتس منٛز، جہادس منٛز، سُہ کتہِ یژھِ بہٕ گژھٕ مرُن ہارٹ اٹیک سۭتۍ؟ یِمن چھُ افتخار یہِ۔ یِم چھِ درٛامٕتۍ، یِم چھِ صُبحن شامن تسبیح اتھس کٮ۪تھ یِہوٚے آسان خۄدایس منٛگان، اتھٕ زٕ تُلِتھ خۄدایس منٛگان کہِ خۄدایا، اسہِ کر شہادت نصیٖب۔ یِمن چھُنہٕ یہِ عٲب کینٛہہ، یِم چھِ بنان۔ اکھ چھُ نیران، 10 چھِ بنان پتہٕ پتہٕ۔ کیٛازِ اتھ مکتبس چھِ خۄداین کامیٲبی لیٚچھمٕژ۔ یِم آے، یِم گٔے، خۄداین آسان امہِ کھۄتہٕ بُلند۔ دُشمنس چھِ اکھ قلیٖل وقتہٕ خٲطرٕ خوشی گژھان، ظٲہِر کِنۍ کوٚر مےٚ کُس تام قلعہٕ فتح۔ نہ، سۄ کتھا چھنہٕ، سۄ کتھا چھنہٕ کینٛہہ۔ یتھ خۄدا یٲری کرِ، یتھ قومس خۄداے سٕنٛزِ نُصرت سۭتۍ آسہِ، سُہ قوم چھُنہٕ کُنہِ تہِ حالتس منٛز ناکام گژھان کینٛہہ۔ اُتار چڑھاو چھُ یِوان، اُتار چڑھاو چھُ یِوان۔ آ، کوٗشِش بیٚیہِ کَرٕ عرض، قرآن، قرآن، قرآن۔ یُس قرآن اَسہِ وَنان چھُ، یِم اُتار چڑھاو ییٚلہِ تۄہہِ یِنو، تۄہہِ کِتھ کٔنۍ چھُ یِمو نِش عبوٗر کَرُن۔ قرآن وغٲرٕ وَنہِ نہٕ یہِ، ییٚمِچ تفسیٖر پَتہٕ سُنّتِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ خۄدایَن چھُ اِجازت دیُتمُت قتالُک تِمن، یِمن پٮ۪ٹھ جنگ تحمیٖل آمُت کرنہٕ چھُ، یِمن ظُلم آمُت کرنہٕ چھُ، ولو چھِ تِم کمزور، تِمن چھُن ووٚنمُت، اِستاد روٗزِو مٲدانس منٛز ڈٔٹِتھ، بہٕ چھُسو تۄہہِ پتہٕ کنہِ، میٲنۍ نُصرت تہٕ میٲنۍ یٲری چھُو۔ جنگِ بدر، خۄدایَن کٔر یٲری پرٛٮ۪تھ لحاظ۔ پیغمبر اکرم اوس اکھ لۄکٕٹ اکھ جماعت ہٮ۪تھ، خۄدایَن کٔر یٲری۔ اکھ وقتا اوس نہٕ کٲنٛسہِ، اوس نہٕ ذہنسٕے منٛز پتہٕ مُسلمان واتن دُنیاہس منٛز، اسلام پھٲلہِ دُنیاہس منٛز، خۄدایَن یوٚژھ کوٚرُن۔ اَسہِ چھُ وٕچھُن، ییٚلہِ یہِ وقت، ییٚمہِ وقتٕچ تٲریٖخ یی لیکھنہٕ، اَسہِ کوکُن تھاوَن، اَسہِ کوکُن، یِمن بے غٲرتن سۭتۍ تھاونا کِنہٕ باغٲرت افرادن سۭتۍ تھاوُن؟ یہِ تاریٖخ لیکھِ، اکھ وقت آو اُمتِ مسلمس پٮ۪ٹھ تیُتھ کہِ أکۍ سُپر پاورن روٚٹ پنُن اکھ لۄکُٹ اکھ نفر، تٔمِس روٗد بیکس پتہٕ، تٔمۍ لٲج اُمتِ مسلمس منٛز قتل غارت گژھُن۔ یہِ اوس أکِس جایہِ گژھان، پتہٕ کرِ یہِ تاریٖخ پوٗرٕ دُنیاہس پٮ۪ٹھ نظر، ییٚتنس ییٚتنس مُسلمان ٲسۍ، یِہُنٛد رول کیٛاہ؟ یِم نسل یہِ تاریٖخ پرن، تِمن چھِ زٕے وَتہٕ۔ یا سوزن یِہنٛدِ خٲطرٕ صلوات، نتہٕ وننکھ خۄدا کٔرِنو لعنت، تتہِ زٲلنو یوٚت گٔمٕتۍ چھِو۔ ترٛیٚیِم کتھ چھیی نہٕ۔ ییٚلہِ یہِ کِتاب پرن پگاہ، أکِس ؤریَس منٛز سا 1 لچھ لُکھ ہسا آو مارنہٕ، 1.5 لچھ لُکھ مارنہٕ، زخمی کرنہٕ، تِمن ہسا آو گرٕ نِنہٕ۔ پتہٕ سا ٲس کثرتس منٛز اکھ جماعتھا، یِم پانس ونان ٲسۍ، أسۍ چھِ تٔتھۍ دیٖنس پٮ۪ٹھ، یتھ دیٖنس پٮ۪ٹھ یِم مقتوٗل، مگر تِم نسا ٲسۍ نہٕ کتھ تہِ کران، تِم نسا ٲسۍ نہٕ ونان تہِ کِہیٖنۍ۔ تُہۍ بِہزیو نہٕ اتھ ذہنس منٛز کہِ تُہۍ چھِو محفوٗظ۔ نہ، یہِ چھَنہٕ معموٗلی نفر، یہِ معموٗلی کتھ ونان کینٛہہ۔ بہٕ چھُس دُنیاہس منٛز ییٚتہِ ییٚتہِ سٲنۍ نفر چھِ، بہٕ چھُس تِمن ونان، تھوٚد ؤتھِو۔ أمِس چھُ بقولِ أمۍ سٕنٛدِ، أمِس چھُ خۄدایَن دیُتمُت، وعدٕ کوٚرمُت أمۍ سٕنٛدِس پیغمبرس، یہِ چھے چٲنۍ زٔمیٖن۔ أمِس چھےٚ پننہِ زٔمیٖن پٮ۪ٹھ بِہُن، أمِس کیٛاہ بیٚیِس زٔمیٖن سۭتۍ؟ أمِس کیٛاہ تَتھ سۭتۍ؟ أمِس کیٛازِ چھُ دُنیاہَس دیُن خطاب کَرُن کہِ اے دُنیا منٛز ییٚتنَس ییٚتنَس تُہۍ سٲنۍ چھِو، تَتنَس ؤتھِو، کَرُن کیٛاہ چھُ؟ أسۍ کَر گژھو ہُشار؟ اَسہِ کَر یی ذہنَس منٛز کہِ اَسہِ کیٛاہ چھُ کَرُن؟ مےٚ چھُنہٕ باسان کانٛہہ چیٖز چھُ مخفی یا ابہام چھُ کُنہِ چیٖز، واضح چھُ، بالکل واضح چھُ۔ اَمِچ اَکھ کٔڑی چھِ ییٚتہِ تہِ۔ یہِ کرٕ ییٚتنَس یہِ عرض تہٕ انشاءاللہ تُہٕنٛز زحمت کرو تمام۔ فلسطینس سۭتۍ چھُ ہتھیارو سۭتۍ لڑُن، لبنانس سۭتۍ چھُ ہتھیارو سۭتۍ لڑُن، یمنس سۭتۍ چھُ ہتھیارو سۭتۍ لڑُن، عراقس سۭتۍ چھُ ہتھیارو سۭتۍ لڑُن، ایرانس سۭتۍ چھُ ہتھیارو سۭتۍ لڑُن، سیٖریاہس سۭتۍ چھُ ہتھیارو سۭتۍ لڑُن۔ مگر مُمکِن چھُنہ یِم باقین جاین امہِ آیڈیالجی نفرت تِم وۄتھن تھوٚد؟ تِمن چھا ہتھیار ضوٚرتھ؟ نہ، تِمن چھِ بدل چیٖز ضوٚرتھ۔ تِم چھِ تتھ فسادس منٛز مُبتلا کرٕنۍ کہِ یِمن گژھِ نہٕ اوکُن فِکر گژھٕنۍ، یِم گژھن نہٕ اوکُن سونٛچٕنۍ کِہیٖنۍ۔ اکھ چھُ یِہوٚے کہِ یِم لڑناووکھ پانہٕ ؤنۍ۔ سُنیَن ونو ہا، یہِ اوس سید حسن نصراللہ، یہِ رٲفضی، أمۍ چھُ یہِ کوٚرمُت، أمۍ چھُ تۄہہِ کَتھ۔ شیعن وَنو ہتا یِم چھِ سُنی، اسماعیل ہنیہ، یحییٰ، یِم چھِ سُنی۔ لڑراووکھ یِم پانہٕ ؤنۍ۔ یِہٕنٛز ذہن واتہِ نہٕ ہُتھ مسلس کُن کہِ یُس یہِ نار تَتہِ لوٚگ، یہِ چھُ تُہٕنٛدِس گرس کُن تہِ پکان۔ یا کرو یِمن منٛز بدل کینٛہہ۔ یِتھ کٔنۍ مےٚ بارہا ووٚن، سانہِ کورِ چھِ وٕنکیٚس سپلاے گژھان مُختٔلِف ہوٹلن منٛز، ییٚتھۍ منٛز، ییٚتہِ۔ تہٕ تِہنٛدی مٲلۍ چھِ آسان میٖلاد کٮ۪ن جلوٗسن منٛز تہٕ عزادٲری ہٕنٛدٮ۪ن جلوٗسن منٛز۔ تِہنٛز کورِ چھِ آسان شامن راج باغ ہوٹلس منٛز۔ ییٚمِس گرس منٛز یہِ تاوَن پیٚیہِ، سُہ کیٛاہ کرِ؟ تٔمِس چھُ بِچارَس یِہوٚے پَتہٕ سونٛچُن، لٲگِوُکھ اَتھ کُن۔ اصلی مقصد یُس چھُ، تَمہِ نِش گژھِ ذہن دوٗر گژھُن۔ اَسہِ خلاف چھُ یہِ جنگ، اَسہِ خلاف چھُ یہِ جنگ۔ تۄہہِ کھُلووُ ییٚتنَس تہِ، مےٚ بوٗز خبرَن منٛز، حالانکہ بہٕ اوسُس نہٕ ییٚتہِ کینٛہہ، ییٚتنَس دوٚپُکھ، ییٚتنَس یہِ ٹایوٹُک، ییٚتنَس، اَتنَس کھُلووُکھ شرابُک دُکان۔ تی ووٚنُکھ، حالانکہ بہٕ گوس نہٕ وُنہِ اَپٲرۍ، مےٚ وُچھ نہٕ کینٛہہ۔ اَکہِ لَٹہِ سا ؤتھۍ یِم جوان کینٛہہ، یِمو نہ سا دیُت نہٕ اَتھ اِجازت کرنَس، مگر پَتہٕ سا کھُلووُکھ بیٚیہِ۔ خوب، ریزسٹنس میٖنز یہِ گژھِ پَے ہم روزٕنۍ۔ ریزسٹنس چھُنہٕ مطلب کہِ مثلاً شراب دُکان کھُلاوُن، أسۍ گژھو اَکہِ لَٹہِ، پَتہٕ اگر نہٕ مانَن، أسۍ گژھو نہٕ دوٚیمہِ لَٹہِ، یا وَنُکھ ہسا وۄنۍ ییٚلہِ نہٕ مونُن، نہ۔ ریزسٹنس یعنی اِنسان گژھِ ریزسٹ روزُن کران۔ جاپانَس منٛز تۄہہِ آسیو وٕچھمُت سوشل میٖڈیاہَس پٮ۪ٹھ، تَتہِ چھُ اَکھ نفر، سُہ چھُ، یہِ چھُنہٕ یاد، اسرائیل ایمبیسی کِنہٕ امریکن ایمبیسی خلاف نیٚبرٕ کَنہِ بیٚہوان صُبح پٮ۪ٹھ شام تام۔ اَکھ نفر۔ تَتہِ چھُ تُلان فلسطیٖنُک جنڈٕ، شامَن چھُ وۄتھان گژھان چھُ گرٕ۔ تٔمِس پرٛژھُکھ، دوٚپُس، "ژےٚ کیٛاہ گوٚے؟ ژٕ چھُکھ اَکھ نفر، صُبحن چھُکھ یِوان بیٚہوان چھُکھ، کارٕبار ترٛووُتھ نہ، تُہۍ چھِو نا وَنان اِنسان چھِ مارنہٕ یِوان، مےٚ چھُنہٕ گرِ یِوان آرام، بہٕ چھُس دَپان توتہِ کم سے کم بٕے اَکھ تہٕ نیرٕ۔" اَکہِ دۄہ نہٕ کینٛہہ، تٔمِس چھِ یِم دۄہ وٲتۍمٕتۍ لگاتار گژھان، بیٚہوان تَتہِ، صُبحن نیران، شامن وٹان یہِ چھٔترٕ پیوٗنٛت ؤترٕ پیوٗنٛت، نیران تہٕ گژھان گرٕ۔ بہٕ گژھٕ نہٕ یُن پگاہ لیکھنہٕ، یہِ ہسا اوس خۄفتو نفرو منٛز، یہِ ہسا اوس شیٚنٛگمٕتیو نفرو منٛز۔ وَلو چھِ یَتھ پوٗرٕ مُلکَس منٛز بہٕ کُنُے زوٚنُے آسہٕ، بہٕ کَرٕ پَنٕنۍ ڈیوٗٹی۔ اگر اَکہِ لَٹہِ ترٛووُکھ، اَکہِ لَٹہِ تہِ چھِ مُزاحمت کَرٕنۍ، اگر پَتہٕ بیٚیہِ ترٛووُکھ، بیٚیہِ چھِ مُزاحمت کَرٕنۍ۔ یہِ مُزاحمت چھَنہٕ ترٛاوٕنۍ کینٛہہ۔ یہِ چھُ بیٛاکھ نیاے ییٚتہِ۔ ییٚتہِ مۄکلے اَسہِ باقٕے دُکان ترٛٲوِتھ تہٕ وۄنۍ اوس اَسہِ شراب دُکان ترٛاوُن۔ یہِ ڈِسٹیبلایز کَرُن۔ یہِ چھُ یہِ معاشرٕ ختم کَرُن۔ اوترٕ پٮ۪ٹھ وٕچھِو تُہۍ، نَیہِ سَرٕ ہیوٚتُن بیٚیہِ تیُتھُے ماحولا بَنُن۔ پَتہٕے چھَنہٕ شامَن کیٛاہ گژھِ، صُبحَن کیٛاہ۔ اوترٕ مٲرِکھ تِم بے گۄناہ نفر، کٔمۍ مٲرۍ پَیی چھَنہٕ۔ آز چھِ باغن منٛز یِوان لاشہِ لَبنہٕ اوترٕ پٮ۪ٹھَے۔ دوٚپہَکھ، تُہۍ ہسا ٲسِو مثلاً نٮ۪بر، مین سٹریٖم نٮ۪بر ہسا ٲسِو، لہذا ٲسِو تُہۍ مُشکِلاتن منٛز۔ وۄنۍ یِیِو تُہۍ مین سٹریٖم منٛز۔ وۄنۍ آیہِ مین سٹریٖم منٛز۔ وۄنۍ اَمیُک وعدٕ کٔرِتھ کہِ تۄہہِ ہسا ژَلنو وۄنۍ سٲری مُشکِلات۔ وۄنۍ گٔے کٔژ تام دۄہ حکوٗمت بٔنمٕتِس۔ فایرِنٛگ تہِ لٲجِن نَیہِ سَرٕ گژھنہِ، کِلِنٛگ تہِ لاجَن نَیہِ سَرٕ گژھنہِ۔ یہِ کیٛاہ دٔلیٖلہ چھُ؟ اَکھ عام اِنسان چھُ سونٛچان پَنُن پان وۄنۍ، اگر یِمَے زٕ ترٛےٚ بیٚیہِ گٔے، اَکھ عام اِنسان واتہِ بیٚیہِ تٔتھۍ مرحلَس پٮ۪ٹھ کہِ بہٕ چھُس وۄنۍ غٲر محفوٗظ، وۄنۍ چھُ تٔمِس پان بَچاوُن، سُہ کَتہِ ژھانٛڈِ سڑک؟ تٔمِس چھُنہ پان بَچاوُن، تٔمِس کَتہِ روزَن ہُم وعدٕ یاد، مےٚ چھا 12 سِلینڈَر رَٹٕنۍ کِنہٕ چھِم نہٕ؟ گۄڈٕ بَچُن، گۄڈٕ گژھِ پانہٕ بَچُن، سُہ ہیٚکہِ نہٕ شامَن نیٖرتھٕے۔ تٔمِس چھِ یِم چیٖز محفوٗظ تھاوُن۔ گوٚو بیٚیہِ تی۔ یہِ چھَنہٕ کٔشیٖرِ ہٕنٛز گیم، یہِ چھِ اَکھ بین الاقوٲمی۔ مگر حسرت چھُ یہِ کہِ یِم اَتھ خلاف یا یِم اَتھ مُتعلِق کَتھ گٔژھۍ کَرٕنۍ، تِم چھِنہٕ کَران، تِم ژھۄپہٕ کٔرِتھ۔ تِمو کوٚر 2.5 رٮ۪تَن جزا فزا، تھوٚو تِمو جنتَس منٛز بورڈ پَنُن کھٲلِتھ تہٕ درٛاے تِم۔ وۄنۍ بوزو پَتہٕ اِنشاء اللہ نَیہِ ؤری۔ یہِ چھُ مسلہٕ۔ خۄدا رٔچھِن، خۄدا رٔچھِن، یِہٕنٛز منصوٗبہٕ اگر کامیاب گٔے، تیٚلہِ چھُنہٕ کِہیٖنۍ، چھُنہٕ کِہیٖنۍ۔ راتھ آیہِ اکھ کِلِپ اکھ، تۄہہِ آسیو وٕچھمٕژ، اِمام بارس منٛز ژاو اکھ نفر۔ واریاہو آسیو تۄہہِ وٕچھمٕژ۔ اِمام بارس منٛز ژاو، دوٚپنکھ ہے، تِم چھِ نیٚبرٕ آسان، تِمن چھِ آسان ہیٚرِ کنہِ، مثلاً، اَسہِ چھُنہٕ تِتھ کٔنۍ کینٛہہ۔ تِم آسان شہنشیٖن ہیٚرِ کنہِ، اَسہِ چھِ آسان تِمن تھٲومٕتۍ تبرُکات۔ اَسہِ چھِ ہُتنَس، تِمو چھِ آسان تھٲومٕتۍ ہیوٚر کُن، روزٕ تھٲومٕتۍ، یِم چیٖز۔ سُہ گوٚو چَپٕنۍ ہٮ۪تھ توٗرۍ، تُلُن، دوٚپُن، ہے، ییٚتٮ۪س موٗرتی، تِم کَتہِ چھِو؟ زَنان ٲس ہُمہِ سایڈٕ نٮ۪ماز پَران، تِمَن تُلُن پَردٕ تھوٚد، ہے، یَپٲرۍ موٗرتی آسہٕ، تِم کوٚت گٔے؟ ژھٲنٛڈۍتو وۄنۍ کاکَز۔ یہِ ہسا اوس مٔنٛدِر، یہِ کَتہِ بَنووُن تۄہہِ اِمام بار؟ ژھٲنٛڈۍتو وۄنۍ کاکَز، وۄنۍ کَتہِ أنِو تُہۍ کاکَز؟ کٔرۍتو یہِ۔ یہِ چھُ یُتھُے کارا وٕنکیٚس۔ آ، أکسٕے قومس چھُنہٕ دُشمن پوشان، یُس قوم قدرت مند آسہِ، یُس قوی آسہِ، یُس قوی آسہِ، تتھ چھُنہٕ پوشان۔ ییٚمِس پتہ آسہِ گژھان کیٛاہ، تتھ چھُنہٕ دُشمن پوشان۔ امام حسین علیہ الصلوۃ والسلام درٛایو یی وننہِ، تۄہہِ گژھِ پتہ لگٕنۍ کہِ دلیٖل کیٛاہ چھِ۔ اکثرن ما توٚر فکرِ، اکثرن توٚر نہٕ فکرِ دلیٖل کیٛاہ چھِ۔ دوٚپُکھ، ہے، وۄنۍ کیٛاہ سیٖٹ بدلے، وۄنۍ کیٛاہ گوٚو؟ یہِ تہِ آو، یہِ تہِ گژھِ، بیٚیہِ کیٛاہ گژھِ؟ امام حسین علیہ الصلوۃ والسلام ووٚن، نہ، یُتُے یوت چھُنہٕ، یتھ چھِ عوٲقِب یِنہٕ وٲلۍ۔ اتھ چھُ اکھ اکھ مرحلہٕ، تُہۍ ہیٚکِو نہٕ سُہ برداشت کٔرِتھ۔ اگر وٕنکیٚس بیدار گٔژھِو، وٕنکیٚس ہیٚکِو بچٲیِتھ، اگر نہٕ گٔژھِو، ختم گٔژھِو، ختم گٔژھِو۔ یہِ پیغام روٗد پکان۔ تہٕ یِم تہِ تحریٖک دُنیاہَس منٛز تُہۍ وٕچھان چھِو، یِم چھِ امام حسین علیہ الصلوۃ والسلام درٛاو اکھ حقٕچ تحریٖک ہٮ۪تھ کہِ یُس یہِ نظام چھُ، اتھ منٛز ہیٚکہِ نہٕ یزیٖد خلیفہٕ بٔنِتھ۔ یہِ چھُ بالکل، یہِ چھُ نظام۔ امام حسین درٛاو یہِ وننہِ کہِ نہ، یہِ چھُنہٕ صحیح کِہیٖنۍ۔ وۄنۍ اگر یِم بیٖٹھمٕتۍ چھِ، یہِ چھُنہٕ حقس پٮ۪ٹھ، تھوٚد ؤتھِو، یہِ وٲلِوُن بۄن۔ اگر یہِ بیوٗٹھ، اتنس بیوٗٹھ زورٕ جبرٕ سۭتۍ، یہِ ہیٚکِو نہٕ تُہۍ پتہٕ مۄکلٲیِتھ۔ یہِ چھُ بالکل حق، اگر تُہۍ اتھ پٮ۪ٹھ مطالعہ کٔرِو، یہِ چھُ حق، اتھ منٛز چھَنہٕ کٕہٕنۍ تہِ غلط کتھ۔ یِم مُقابل چھِ، تِمو ووٚن، یہِ ہسا درٛاو دیٖنہٕ نِشہِ نٮ۪بر، یہِ ہسا درٛاو دیٖنہٕ نِش خٲرج۔ یُس دیٖن بچاونہٕ خٲطرٕ سید الشہداء درٛاو، ہُمو ووٚن، یہِ ہسا درٛاو دیٖنہٕ نِش۔ یِم فلسطیٖنٕکۍ چھِ بِچٲرۍ پننہِ گرٕچ لڑٲے لڑان۔ یِمن چھُ پنُن گرٕ، یِمن چھِ پنٕنۍ زٔمیٖن، یِمن چھُ پنُن وطن۔ یِمن چھُ یِوان وننہٕ، یِم ہسا گٔے خٲرجی۔ یِمو اتھ زٔمیٖن پٮ۪ٹھ قبضہٕ کوٚر، یِمن چھُ یِوان، یِم ہسا گٔے سِولایزٕڈ، یِم ہسا گٔے ترقی یافتہٕ، تہذیٖب یافتہٕ قوم۔ چھَنہ یہِ سۄے کتھ؟ امام حسین درٛاو تتھ دیٖنس دفاع کرنہِ، ییٚمۍ دیٖنن یہِ سِولایزیشن کریٹ کٔرمٕژ چھےٚ۔ اتھ منٛز باسیو تٔمِس کہِ نہ، یِمن اتھس کٮ۪تھ لٔج، یِم چھِنہٕ صحیح نفر۔ اگر وٕنکیٚس أسۍ یِمن یہِ واپس ہٮ۪مو، مُمکِن چھُ أسۍ ہٮ۪کو یہِ بچٲیِتھ۔ یُس امیُک اصلی رُکُن چھُ، سُہ چھُ یہِ سمجھان۔ تہٕ یِم اورٕکۍ یورٕکۍ فٲیدٕ تُلن وٲلۍ چھِ، تِم چھِ دَپان، ہے، یہِ درٛاو امہِ دیٖنہٕ منٛزٕے نٮ۪بر۔ یِم بسکیٖن دار چھِ، تِم دَپان، اَسہِ دِیِو گرٕ۔ یِم قٲبض چھِ، تِمن چھُ یِوان وٕنکیٚس وننہٕ، وٕنہِ تہِ چھُ میٖڈیاہَس منٛز یِوان وننہٕ، حماس چھُ ٹیررسٹ، أمۍ ہسا مٲرۍ 1200 نفر۔ ییٚمہِ ساتہٕ 7 اکتوبر یہِ ژاو، أمۍ ہسا مٲرۍ 1200 نفر، 200-300 نفر رٔٹِن ہوسٹیج۔ 43,000 نفر آیہِ تَنہٕ پٮ۪ٹھٕ مارنہٕ۔ حماسٕکۍ کۭتیٛاہ نفر ٲسۍ؟ 43,000۔ حماس ہسا 43,000 نفر۔ تۄہہِ ووٚنوُ یہِ چھِ لۄکٕٹ اکھ جماعت، تھٲیتو 1000 نفر ٲسۍ تِم تہِ، 5000 نفر ٲسۍ بے گۄناہ، کۭتیٛاہ موٗدۍ؟ 1 لچھ لُکھ سوٗزوُن تۄہہِ زخمی کٔرِتھ، تَتھ منٛز چھِ اکثر تِم یِم نہٕ وۄنۍ نارمل زندگی ہٮ۪کن گُزٲرِتھ کِہیٖنۍ، یِم چھِ سِولایزٕڈ، یِم چھِ سِولایزٕڈ۔ امام حسینن دیُت کربلا اکھ پلیٹ فارم، ییٚتنَس تُہۍ حق ہیٚکِو حق ؤنِتھ، بٲطِل ہیٚکِو بٲطِل ؤنِتھ۔ امام حسینن دیُت کربلا اکھ سۄ تربیت گاہ، ییٚتنَس تُہۍ پوٗرٕ قیامتس تام حقٕچ آواز ہیٚکِو تُلِتھ۔ ییٚلہِ یہِ شۄنٛگنووُکھ، کار مۄکلووُکھ۔ ییٚلہِ دوٚپُکھ، ہے، فلسطیٖنس تہٕ کربلاہس کیٛاہ کٲم چھےٚ؟ آز کِتھ کٔنۍ وَنان لبنانس تہٕ کربلاہس کیٛاہ کٲم چھےٚ؟ چھُنہ؟ ماننہٕ چھُ یِوان، مثلاً، ساودٲرٕن لبنان، اَتھ منٛز چھِ زیادٕ شیعہ۔ سُے راکٮ۪ٹ یُس راتھ غزہس منٛز پیوٚو، سُے راکٮ۪ٹ چھُ پٮ۪وان آزٕ۔ آز کیٛازِ تُلو أسۍ شور؟ آز کِتھ کٔنۍ وَنو أسۍ مجلسن منٛز لبنانس پٮ۪ٹھ چھُ ظُلم گژھان؟ آز کِتھ کٔنۍ وَنو أسۍ اسرائیلس خلاف تتھ مجلس منٛز یۄس مجلس آسہِ بنامِ سید؟ اوترٕ ٲسۍ نا تِمے دۄہ، تِمے دۄہ ٲسۍ نا، سۄے کتھ ٲس نا، سُے راکٹ پیوٚو ہُتہِ نا، سُے راکٹ پیوٚو۔ اگر تمہِ ساتہٕ آسہِ ہا کتھ کٔرمٕژ، آز ٲس حق۔ یہِ چھُنہٕ یہِ کران کینٛہہ، یہِ چھِ اکھ ذہنیت یِوان بناونہٕ، یہِ چھُ نیٚبرٕ یِوان اکھ ذہنیت بناونہٕ، یُس اسہِ منٛز ترٛاونہٕ یِوان چھُ۔ اسہِ چھُنہٕ تران فکرِ کمہِ ساتہٕ کۄس کتھ چھِ۔ بجایہِ کہِ أسۍ بنو فٲیدٕ مند کُنہِ تحریٖکٕکۍ، أسۍ چھِ نۄقصان دہ بنان۔ أسۍ چھِ کنٹرورسی منٛز بنان، راتھ کیازِ کٔرٕتھ نہٕ کتھ، آز کِتھ کٔنۍ چھُکھ کران، آز کیازِ کٔرٕتھ نہٕ کتھ، راتھ کیازِ اوسُکھ کران۔ أسۍ چھِ یِمنٕے کنٹرورسین منٛز پھسان۔ أسۍ چھِنہٕ ہٮ۪کان حقٕچ کتھ واتنٲوِتھ۔ کربلا چھُ بالکل، راتھ اوس غزہ، آز چھُ لبنان۔ کٕہٕنۍ شک چھُنہٕ۔ تُہۍ وٕچھِو اکھ اکھ منظر یہِ کربلاہس منٛز چھُ، سُہ وٕچھِو تُہۍ آز گژھان۔ اکھ اکھ منظر وٕچھِو تُہۍ۔ أسۍ چھِ ییٚتنَس مرثی پران، أسۍ چھِ ییٚتنَس درد پران، پتہٕ چھِ ودان۔ مےٚ وٕچھ اورٕ لۄکٕٹۍ پٔرمٕتۍ لیکھمٕتۍ سکالر۔ ییٚلہِ اوترٕ کٮ۪ن دۄہن یِم چیٖز گٔے، سید حسن نصراللہ کوٚرُکھ شہیٖد، یِم چیٖز گٔے، مےٚ وٕچھ تِم سیوٚد پٲٹھۍ ودان، مرثیو بغٲر۔ تِمو منٛز ٲسۍ 2% شیعہ، 98% ٲسۍ سُنی۔ ییٚلہِ تِم شامن خبر بوزان ٲسۍ نا، آز ترٛووُکھ فلٲنۍ محلس، کوٚرُکھ اٹیک، ییٖتۍ ہسا مکانہٕ کٔرِکھ، تِم ٲسۍ ونان، کربلاہس منٛز چھُنہ یی گوٚمُت۔ ییٚتہِ چھِ راکٹ ترٛاوان، تَتہِ ترٛایَکھ مشال۔ بالکل چھُ تی۔ ییٚلہِ تِم زخمی یا تِم لاشہِ کڑان نٮ۪بر تَتھ حالتس منٛز، اِنسان چھُ تران فِکرِ، کربلاہس منٛز، کربلا کِس مٲدانس کُن نظر ترٛاوٕنۍ ٲس مُشکِل۔ یہِ جناب زینب سُنٛد کربلا کُن نظر کرُن، یہِ اوس واریاہ مُشکِل، کیٛازِ تَتہِ یِم بدن ٲسۍ نا، تِم ٲسۍ نہٕ سٲلِم۔ تَتہِ اوس نہٕ کٕہٕنۍ بدن یُس نا یہِ دَپو کہِ یہِ چھُ سٲلِم، نہ، کم سے کم اوس سر اوسُکھ جُدا، یہِ اوس کم سے کم۔ اَڑٮ۪ن آسہٕ نہٕ نَرِ، اَڑٮ۪ن آس بدنن اوٚڑ، عجیٖب غریٖب حالت ٲس۔ یہِ اوس اکھ وحشت اکھ۔ یہِ زنان کٔژ تام چھِ بچیمژٕ، یِم روزٕ منٛز شُرۍ کٔتۍ تام چھِ، یِمن چھُ وٕچھُن وۄنۍ یہِ منظر۔ یُس مول، یُس پیٚتٕر، یُس بوے اَکہِ گٲنٛٹہٕ برونٛٹھ صُبحٲے مےٚ صحیح و سٲلِم وٕچھ، آز چھُ مےٚ وٕچھُن تِتھ کٔنۍ، أمِس چھُ اکھ بند تہِ جُدا، بیٛاکھ بند تہِ جُدا۔ أسۍ چھِ وَنان جناب زینبن کِتھ کٔنۍ کوٚر برداشت۔ ییٚلہِ أسۍ آز اوکُن نظر چھِ ترٛاوان، تَتہِ چھےٚ تِژھے زینب آسان پَکان۔ پننٮ۪ن باین، پننٮ۪ن مالٮ۪ن، پننٮ۪ن خاندارن، پننٮ۪ن شُرٮ۪ن تتھ حالتس منٛز وٕچھان، انسانس چھُ بالکل، بالکل چھُ تران کہِ عمر سعد چھُ نَیہِ سرٕ زِندٕ گوٚمُت، ابن زیاد چھُ بیٚیہِ آز تٔتھۍ تختس پٮ۪ٹھ بِہِتھ، شمر چھُ سُے کٲم کران آز۔ تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ، تعجب چھُ گژھان۔ شیعہ ہیٚکہِ نہٕ اَتھ پٮ۪ٹھ ژھۄپہٕ کٔرِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ۔ أمۍ چھُ 1400 ؤرِین ووٚدمُت أتھۍ پٮ۪ٹھ، کَرِ کیٛاہ؟ ییٚلہِ آوارٕ وٕچھِ گژھان لُکن، یہِ کَتہِ، أمِس چھُنہٕ برداش گژھان۔ ییٚلہِ ظُلُم وٕچھِ گژھان، أمِس چھُنہٕ برداش گژھان۔ ییٚلہِ وٕچھِ پارٕ پارٕ گٔمٕتۍ بدن چھِ چھٔکرٲوِتھ، أمِس چھُنہٕ برداش گژھان۔ پَزٮ۪س تہِ نہٕ گژھُن، پَزٮ۪س تہِ نہٕ۔ أمِس چھُ پھِرِ پھِرِ یِوان سُے میدان، ذُریاتِ پیغمبر اکرم، تِتھَے کٔنۍ۔ ییٚلہِ یِمن پناہ گاہ، پناہ گاہ چھِنہ، ییٚلہِ نہٕ کٲنٛسہِ کینٛہہ روزان، پتہٕ چھُ کُنہِ جایہِ چھپن جاے آسان تٔمِس۔ مکان چھُس نہٕ، جاے چھَس نہٕ، ییٚتنَس ٹھیٖک پٲٹھۍ روزِ ہا۔ پتہٕ چھِ أمۍ کُنہِ جایہِ بۄہرِ زٕ ژور تھایمَژٕ، سایہِ کوٚرمُت پانَس، یا کُنہِ کھنٛڈرَس تَل روٗدمُت، یا کُنہِ جایہِ جمع کٔرمٕتۍ کٲنٛسہِ خٲراتَس منٛز کینٛہہ خۭمہٕ دِتمٕتۍ، دوٚپمُت چھَکھ، "بِہِو وۄنۍ اَتنَس۔" پتہٕ ییٚلہِ یہِ پناہ گاہ تہِ وٲرانہٕ گژھان، یہِ چھُ ساروی کھۄتہٕ شیعس چھُ یہِ درد۔ شیعس۔ أسۍ چھِ اکھ ودنہ کران سید الشہداہس، أسۍ چھِ أمِس وَنان مدیٖنہٕ کہِ وطن دار۔ مدیٖنس منٛز اوسُکھ، وطن پنُن اوسُے، مکان اوسُے، جاے دِژ ہے بیابانس۔ اَسہِ چھُنہٕ یہِ برداشت گژھان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرزند، مدینُک شہزادٕ، ییٚلہِ نہٕ کُنہِ جایہِ جاے دِژ، پتہٕ رٔٹٕن یہِ چھپن جاے أکِس جایہِ۔ کُجا مدینس منٛز مکانہٕ، کُجا سُہ آرام، کُجا سُہ سکوٗن، کُجا کربلٕچ تاپہٕ تہٕ سیٚکھ۔ یِم ما ٲسۍ بیابان وٲلۍ؟ بیابان وٲلۍ ٲسۍ نہٕ۔ یِمن اوس اصل، یِم ٲسۍ أکِس وطنس منٛز روزان، اکھ زندگی ٲسۍ یِم کران۔ یِمن پیوٚو أکِس بیابانس منٛز خۭمہٕ دیُن۔ خۭمہٕ دیُن۔ ییٚمہِ یہِ آوارگی وٕچھمٕژ آسہِ نا، یہِ ترِ تٔمِس فِکرِ۔ 2014 منٛز آو سہلاب۔ واریاہن پیوٚو ژَلُن، مکان ٲسِکھ۔ واریاہن پیوٚو ژَلُن۔ حالانکہ زِندٕ ٲسۍ، کینٛہہ اوسُکھ نہٕ، کانٛہہ اوسُکھ نہٕ موٗدمُت کینٛہہ۔ دوٚپُکھ، ہے، ییٖتِس کالَس یہِ آب وَسہِ، تۄہہِ دِمو أکِس جایہِ جاے۔ تمام قوم لوٚگ تِمن پتہٕ، کھٮ۪ن چٮ۪نُک انتظام، توتہِ گٔژھ مستوٗرات، تِم گٔژھ روزنہِ پردس منٛز، تیُتھ چیٖزا گوٚژھ نہٕ گژھُن۔ مگر تِم ٲسۍ بِچٲرۍ غمگیٖن، ییٚلہِ تِمن کُن گژھان اوس، تِمن ٲسۍ دَپان، سورُے چھُ، دَپان، اَسہِ چھُ سورُے، فاقہٕ چھِنہٕ أسۍ خۄدایَن تھٲومٕتۍ کینٛہہ، سورُے ووت، ٹھیٖک پٲٹھۍ چھُ، مگر ییٚلہِ أسۍ یِمن زنانن کُن نظر کران چھِ، اَسہِ چھُنہٕ برداش گژھان۔ دوٚپُس، یہِ کیٛازِ؟ دوٚپُس، ناموٗس سون چھُ، یہِ چھُ ییٚتہِ نَس آوارٕ، اَسہِ چھُنہٕ برداش گژھان۔ وۄنۍ کٔرِو تُہۍ تصوُر، سید الشہداہَس کِتھ کٔنۍ گژھِ برداش۔ بیٚیہِ چھِنہٕ یِمن چھُکھ ووٚنمُت، اِنشاءاللہ آب وَسہِ بۄن، تُہۍ ؤتھِو، تُہۍ گٔژھِو پَنُن پَنُن گَرٕ، یِم مستوٗرات ہٮ۪تھ گٔژھِو گَرٕ۔ امام حسین ییٚلہِ خۭمہٕ دِتمٕتۍ آسن، تٔمِس آسہِ نا یہِ تہِ پیوٚمُت یاد، آز دِتِم خۭمہٕ۔ زینبس چھُ عزت، احترام چھُس، أمۍ سُنٛد خۭمہٕ تھووُم منٛزباگ۔ مگر بہٕ ما آسہٕ ییٚلہِ أمِس یِمن خۭمہٕ گاہ منٛز بہٕ کھڑا؟ ییٚلہِ یِم آوارٕ چھِنہ، تُہۍ وٕچھزیو یہِ، وٕچھزیو، تۄہہِ تَریو پانَے فِکرِ۔ ییٚلہِ یِمن پٮ۪ٹھ حملہٕ کران چھِ، پتہٕ ییٚلہِ یِم ژلان چھِ آسان، یِم کوٚت گژھن وۄنۍ؟ گرِ ژٔلۍ، دوٚپکھ، فلٲنۍ جایہِ چھو پناہ گاہ، گٔے تور۔ وۄنۍ ییٚلہِ اَتہِ ژٔلۍ، گژھن کوٚت؟ یِم چھِ آسان فریاد دِوان، فریاد، شُرۍ لۄکٕٹۍ۔ اوترٕ وٕچھ مےٚ اکھ، تٔمۍ تُجمٕژ بیٚنہِ پنٕنۍ نکھس پٮ۪ٹھ۔ اوس گاڑِ منٛز اکھ پکان، رُکیو، دوٚپنس، ژےٚ کوٚت چھے نِنۍ؟ أسۍ چھِ گٔمٕتۍ آوارٕ، بہٕ چھَس ژھانٛڈان جاے کُنہِ جایہِ۔ دوٚپنس، یہِ کیٛازِ چھے تُہۍ؟ لۄکٕٹ، لۄکٕٹ، شاید 7 ؤرِش۔ دوٚپنس، یہِ چھِ لۄکٕٹ مےٚ، أمِس چھُ پکُن گژھان مُشکِل، مےٚ چھِ تُجمٕژ نکھس پٮ۪ٹھ۔ تہٕ بیٚیہِ چھُ أمِس کھۄرن لوٚگمُت، بہٕ نِمہٕ ہن یہِ کُنہِ جایہِ، أمِس کرناوہا ڈرٛٮ۪سِنٛگ۔ ییٚمہِ اوس، سُہ اوس وَدان، زار زار اوس وَدان۔ پتہٕ دوٚپنَس، کھس میٛانہِ گاڑِ، ترٛٲوٕن پتہٕ أکِس جایہِ۔ ٲدۍ وٕچھ مےٚ بیٛاکھ اکھ لۄکٕٹ کوٗر وَدان، زار زار وَدان۔ أمِس آیہِ یِم نفر تُلان چھِس ویٖڈیو، دَپان چھِس، ژٕ کیٛازِ چھَکھ وَدان؟ دَپٮ۪س، لۄکٕٹ، واریاہ لۄکٕٹ، شاید 4-5 ؤرِش۔ دَپٮ۪س، مےٚ چھِ کھۄرَس دَگ، مےٚ چھُنہٕ بَنان کھۄر دیُن۔ بَس تیٚلہِ کوٚت چھَکھ پَکان؟ دوٚپ، مےٚ چھَنہٕ جایی، بہٕ کوٚت گژھٕ؟ مےٚ چھُنہٕ کٕہٕنۍ۔ بَس مول نہٕ، مےٚ چھُنہٕ کٕہٕنۍ، بوے نہٕ، تِم موٗدۍ سٲری۔ مگر مےٚ چھِ یَتھ کھۄرَس لَگان، مےٚ چھِ اَتھ دَگ۔ بَس رُک کُنہِ جایہِ، بہٕ کوٚت رُکہٕ؟ مےٚ چھُنہٕ کٕہٕنۍ۔ لۄکٕٹ، واریاہ لۄکٕٹ کوٗر۔ ٲدۍ صُبحٲے اوس وٕچھان۔ مےٚ پیوٚو یاد، ییٚلہِ اِمام حُسین نہٕ کورِ آسان۔ شیعس چھُنہٕ برداش گژھان۔ یہِ ٲس زار زار ٲس، فقط ٲس یُتُے ٲس دَپان، مےٚ چھُ کھۄرَس لگان، بہٕ چھَس نہٕ پٔکِتھ ہٮ۪کان کینٛہہ، مگر پَکُن چھُم، مےٚ چھُنہٕ کٕہٕنۍ۔ أمِس یِم ٲسۍ، تِم ٲسۍ ہمدرد أمِس، تِم ٲسۍ نہٕ أمِس لایان کینٛہہ۔ اما ییٚلہِ خیمہٕ نار دِتُکھ، ییٚلہِ تِم لۄکچہِ لۄکچہِ کورِ ژَجہِ، تِمن اوس اکھ تٲزیانہٕ لایان، بیٛاکھ اوسُکھ چپل۔ تِم یتھ جایہِ چھپنہِ آمٕتۍ ٲسۍ، تتھ دیُتہکھ نار، کوٚرہکھ لوٗٹھ، گٔے آوارٕ، ژٔلۍ۔ پۄپھ چھکھ اکہِ طرفہٕ دِوان آلو، کتہِ چھُو؟ یِم چھِ ظُلمہٕ لارِ ژٔلمٕتۍ۔ دُہ چھُ، انہِ گٹہٕ چھِ گٔمٕژ کربلاہس۔ وۄنۍ یُسُے کانٛہہ یِوان برونٛٹھ کنہِ، دپان، "ژٕ ہا چھُکھ نامحرم۔ اسہِ ہا چھِ رسوٗلِ خۄدا سٕنٛدۍ اہلِ بیت۔ اسہِ لٲگۍ زن اتھ۔" أڑۍ ودان، أڑۍ ودان، مگر یہِ کیٛاہ پِلان تِمن نِوان؟ دپان چھِس، "ہتا ظٲلمہٕ، نِوان کیٛازِ چھُ اتھ؟ وۄنۍ اگر نہٕ بہٕ نِمس، بیٛاکھ نِیَس۔" ییٚمِس کورِ چھُنہٕ کانٛہہ لایان، أمِس چھُ یُتُے یوت وَنان، "ژٕ وَن لگان کَتہِ نَس چھی؟ دَگ کَتھ کھۄرَس چھے؟" یہِ وَنان، "مےٚ چھَنہٕ پَیی یَتھ کھۄرَس چھَوا کِنہٕ یَتھ کھۄرَس چھَم۔" اما امام حسینن کورٮ۪ن، تِمن چپاتہٕ لایان، تِمن تٲزیانہٕ لایان، ییٚمِس کلس پٮ۪ٹھ مکنہٕ، تٔمِس مکنہٕ تُلان، واے ییٚمِس کنن گوشہٕ وارٕ، تٔمِس گوشہٕ وارٕ نِوان۔ حضرت سیدنا کمال معروف۔ صلى الله عليك يا الله. صلى الله عليك يا الله. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولي اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشفعين بين يديك. إلهي عاقبت ایمان کر استطاعت، از سلب ایمان نجات، از موت فجعہ و سوء قضا نجات، از فتنۂ آخر الزمان کا امان، رحمت کا فرمان، نجات درجات مقاصد کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر دوا، قرضدارن کر قرض ادا، حوائج ملتمسین کر روا. خداوندا بحق سید الشهداء علیہ الصلوۃ والسلام، یِم یِم یتھ مجلس منٛز بیمار چھِ، یِمو بیمارو بیمار تِمن سارنٕے کر شفاء کاملہ عطا۔ بے اولادن کر اولاد عطا۔ بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و معصومین کر اسہِ نصیب۔ شفاعت کر نصیب۔ از نار جہنم دِ نجات، بہشت کر نصیب۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ عدل تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان مشمول۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، فلسطین و لبنان کٮ۪ن مظلومن کر نصرت و فتح عطا۔ یِم ظٲلم کر فنا۔ خداوندا، بحق محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اسرائیل کر نیست۔ علماء اعلام، حجت الاسلام، نظام، خصوصاً آیت اللہ العظمیٰ سید علی اسماعیل خامنہ ای۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنہ ای علیہ السلام۔ یِمن کر عمر طولانی با شرف و کرامت۔ آمین۔ جمیع مؤمنین و مؤمنات پننہِ جوارس منٛز تِمن کر رحمت و مغفرت۔ آمین۔ مجلس ذکور و ناز پننہِ جوارس منٛز تِمن کر رحمت و مغفرت۔ آمین۔ خداوندا، اکثر کر غریق در بحر رحمت۔ آمین۔ علماء اعلام، حجت الاسلام، شہدائے مقاومت، مخصوصاً امام خمینی کرم سابقین در اعلیٰ علیین۔ خداوندا، بحق اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد واجد، والد کرم سابقین در اعلیٰ علیین۔ یِم سٲری کر با محمد و آل محمد محشور، قبر تِہنٛز کر نور، روح تِہنٛد کر پننہِ نام و اکرام تہٕ ثواب سۭتۍ مسرور۔